تمام تقسیٖم تِم چھِ ختم حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ۔ نبوت تہٕ رسالت، یہِ سپدے، وۄنۍ یی نہٕ پیغمبر صلی اللہ علیہ وسلمس پتہٕ کانٛہہ نبی کینٛہہ۔ حضور صلی اللہ علیہ وسلمن برونٛٹھ کیٛاہ اوس گژھان؟ اللہ تعالیٰ اوس أکِس نبیَس سوزان۔ ییٚلہِ سُہ پنٕنۍ کٲم اوس سر انجام دِوان، اَمہِ پتہٕ اوس یِوان بیٚکِس علاقس اندر بیٛاکھ نبی۔ ییٚلہِ یہِ دعوت لُکو منٛز نٮ۪بر ٲس نیران، اللہ تعالیٰ اوس سوزان بیٚیہِ کٲنٛسہِ نبیَس۔ یہِ سلسلہٕ اوس روزان جاری۔ مگر ییٚمہِ وِزِ تشریف اوٚن حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، یہِ سلسلہٕ گوٚو ختم۔ وۄنۍ یی نہٕ نبی بیٚیہِ کانٛہہ کینٛہہ، یہِ چھِ کتھ طے۔ البتہ ییٖژاہ ہن چھِ اَسہِ پتہ کہِ دیٖنِ اسلامس اور مسلمانن چھُ روزُن قیامتس تام زِندٕ، کیازِ قیامت یی نہٕ تیٚلہِ کِہیٖنۍ۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، لا تقوم الساعة حتى يقال في الأرض الله الله۔ ییٖتِس کالس زٔمیٖنس پٮ۪ٹھ اللہ اللہ روزِ گژھان، قیامت یی نہٕ کینٛہہ۔ مسلمان گژھن ختم، قیامت یی۔ وۄنۍ چھُ سوال کہِ حضور صلی اللہ علیہ وسلم درٛاے ییٚمہِ دُنیا اور وۄنۍ یی نہٕ بیٚیہِ کانٛہہ نبی حضور علیہ الصلوۃ والسلامن پتہٕ کینٛہہ۔ وۄنۍ کِتھ پٲٹھۍ رٹہِ یہِ اُمت رہبری اور اُمتس کِتھ پٲٹھۍ لگہِ پتہ مےٚ کۄس کٲم پزِ کرٕنۍ، کۄس کٲم پزٮ۪م نہٕ کرٕنۍ؟ مسلمان کِتھ پٲٹھۍ کرن معلوم کہِ کُس چیٖز چھُ مانُن، کُس چیٖز چھُنہٕ مانُن کِہیٖنۍ؟ امہِ خٲطرٕ کوٚر اللہ پاکن انتظام قرآن کریٖمُک۔ یُس کلام اللہ پاکن نازل کوٚر، حضور صلی اللہ علیہ وسلمن برونٛٹھ تہِ آیہِ نہٕ حض کتاب سوزنہٕ، مگر تِمن کیٛاہ گوٚو؟ تِم آیہِ تبدیٖل کرنہٕ۔ قرآن کریٖمٕچ حفاظت اور امیُک خاص انتظام کیٛازِ کوٚر اللہ پاکن؟ امہِ باپتھ کوٚر اللہ پاکن امیُک خاص انتظام اور قرآن کریم تھووُن محفوظ یا دُنیاہس اندر تہِ، اور بالکل بغیر کُنہِ شک و شبہ ووت قرآن کریم اسہِ تام امہِ باپتھ کہِ وۄنۍ اوس نہٕ بیٚیہِ کٲنٛسہِ نبیَس یُن۔ ییٚلہِ نہٕ نبیَس اوس یُن کِہیٖنۍ، وۄنۍ کرِ یِہے کتاب تا قیامت مسلمانن رہبری، یُس اللہ پاکن حضور صلی اللہ علیہ وسلمن پٮ۪ٹھ نازل کٔر۔ ییٖژاہ ہن آیہِ حض کتھ سمجھس منٛز؟ یتھ جلسس چھُ ناو تحفظ ایمان۔ ایمانس چھِ تحفظٕچ ضروٗرت۔ اور قیامتس اندر ییٚلہِ تہِ جنت و جہنمُک فٲصلہٕ گژھِ، یہِ گژھِ أتھۍ ایمان کِس بُنیادس پٮ۪ٹھ، بُنیادی طورس پٮ۪ٹھ۔ لہذا ایمانٕکۍ ڈاکوٗ تہِ چھِ واریاہ دُنیاہس اندر، یِم مسلمانن دیٖنس دُشمن چھِ، تِم چھِ مُختٔلِف رنگہٕ یژھان اتھ ایمانس ڈاکہ زنی کرٕنۍ اور اتھ یژھان لُرپار کرُن مسلمانن۔ اور اتھ چھِ مُختٔلِف صوٗرتہٕ، سارے ہٮ۪کن نہٕ بیان تہِ گٔژھِتھ کِہیٖنۍ۔ بہٕ دِمہٕ مُختصر مُختصر اِشارٕ۔ نمبر 1، قرآن کریٖمس متعلق کِتھ پٲٹھۍ چھُ یِوان ایمان تھوٚد تُلنہٕ مسلمان سُنٛد۔ نمبر 2، حضور صلی اللہ علیہ وسلمن ہٕنٛز ذات مبارکہ، اتھ متعلق کِتھ پٲٹھۍ چھِ یِوان ڈاکہ زنی کرنہٕ۔ نمبر 3، حضور صلی اللہ علیہ وسلمن ہٕنٛز احادیث، اکھ گٔے ذات نبوت اور بیٚیہِ گٔے اقوال نبوت۔ حضور صلی اللہ علیہ وسلمن ہٕنٛدۍ فرامین، یِمن متعلق کِتھ پٲٹھۍ چھِ یِوان ڈاکہ زنی کرنہٕ۔ نمبر 4، حضور صلی اللہ علیہ وسلمن ہٕنٛدۍ شاگرد، نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ مُریٖد اور یُس پیغمبر صٲبٕنۍ پوٗنٛجی چھِ صحابہ کرام، تِمن متعلق کِتھ پٲٹھۍ چھِ یِوان کرنہٕ ڈاکہ زنی۔ اور نمبر 5، تمہِ پتن یِم امت مسلمہ اور ییٚمۍ یہِ دیٖن اسلام پتہٕ مدون کوٚر اور یِمو یہِ شریعت مطہرہ ٹھیٖک ٹھیٖک طریٖقس منٛز برونٛہہ کُن پکنوو، تِمن متعلق کِتھ پٲٹھۍ چھِ یِوان ڈاکہ زنی کرنہٕ۔ اور نمبر 6، وٕنکیٚن کِس زمانس اندر کٔمۍ کٔرۍ یِم تمام ڈاکہ زنی اور تحفظ دوٗر، یِم ڈاکہ زنی کٔمۍ کٔرۍ دوٗر اور تحفظ ایمانٕچ کٲم کٔمۍ کٔر۔ یِم گژھن شےٚ مرحلہٕ گفتگوٗہٕکۍ۔ مختصر کرٕ بہٕ یِمن شٮ۪ن پوینٹن اندر پنٕنۍ گفتگو، دھیانہٕ سان بوزو۔ نمبر 1، قرآن کریم۔ قرآن کریم چھُ اللہ پاکُن کلام۔ اگر کانٛہہ مُسلمانس پرٛژھِ قرآن کریم کتھ ونو، تَلہٕ حض ڈیفینیشن ؤنِو قرآن کریمٕچ، تعریف کرو قرآن کریمٕچ۔ أسۍ چھِ ونان قرآن کریم چھُ اللہ پاکُن سُہ کلام یُس اللہ پاکن حضور صلی اللہ علیہ وسلمس پٮ۪ٹھ نازل کوٚر وقفہٕ وقفہٕ سان۔ یہِ آو صحیفن منٛز لیکھنہٕ، تواتر سان ووت اسہِ تانٮ۪تھ یہِ بغیر کُنہِ شک و شبہ۔ اتھ چھِ ونان یہِ ہسا گوٚو قرآن کریم۔ قرآن کریمس متعلق چھُ سون عقیدٕ، یہِ چھُ رۄب سُنٛد ٲخری کلام، یہِ چھُ رۄب سُنٛد ٲخری پیام۔ یہِ قرآن کریم یُس اسہِ برونٛہہ کنٮ۪تھ چھُ اور امچی تبلیغ چھِ اسہِ کرٕنۍ، یِہوے چھُ اسہِ لُکن تانۍ واتناوُن، یِہے کتھ چھِ اسہِ لُکن تانۍ بوزناوٕنۍ۔ امی قرآن کریمٕچ دعوت چھِ دِنۍ، امچی نفاذٕچ کوٗشش چھِ کرٕنۍ، امچی تبلیغ چھِ کرٕنۍ۔ مےٚ آو اکہِ دۄہ فون اکھ، بڑٕ جلالس منٛز اوس نفر اکھ فون کران، دوٚپُن، "فلٲنۍ چھُوا؟" مےٚ دوٚپمس، "اہن حض، بٕے حض چھُس۔" دوٚپُن، یُتھُے اکھ خطیب کھسہِ ممبرس پٮ۪ٹھ، یُتھُے اکھ خطیب کھسہِ خطبہٕ ہیٚرِ پٮ۪ٹھ، أمِس پزِ جوڑٕچ کتھ کرٕنۍ کِنہٕ أمِس پزِ توڑٕچ کتھ کرٕنۍ؟ مےٚ دوٚپمس، بھیا، یہِ جوڑ توڑ چھَنہٕ شریعتٕچ اصطلاح، یہِ چھِ چٲنۍ اصطلاح۔ أسۍ چھِ ونان أمِس خطیبس پزِ قرآن کریم بوزناوُن۔ کیازِ قرآن کریم چھُ ونان، یا ایھا الرسول بلغ ما انزل الیک من ربک، اے رسول، تبلیغ کر سا تمِچ یہِ اللہ پاکن ژےٚ کُن نازل کوٚر۔ ییٚلہِ تہِ اکھ انسان دعوت و تبلیغٕچ فریض دی سر انجام، ییٚلہِ تہِ اکھ انسان تبلیغ خٲطرٕ درٛاو، دعوت خٲطرٕ درٛاو، أمِس پٮ۪ٹھ چھُ لازم یہِ بوزنایہِ قرآن کریم۔ دعوت کون سی ہوگی؟ قرآن والی۔ اور دعوت کون سی ہوگی؟ قرآن والی۔ اصول بھی قرآن والا، عقیدہ بھی قرآن والا، مسئلہ بھی قرآن والا۔ ییٚلہِ اسہِ پنٕنۍ عقیدٕ چھِ بناوٕنۍ، ییٚلہِ اسہِ کٲنٛسہِ متعلق عقیدٕ تھاوو، اللہ پاکس متعلق کیٛاہ عقیدٕ پزِ تھاوُن، نبی صٲبس متعلق کیٛاہ عقیدٕ پزِ تھاوُن، صحابہ کرامن متعلق کیٛاہ عقیدٕ پزِ تھاوُن، فلٲنۍ چیٖزس متعلق کیٛاہ عقیدٕ پزِ تھاوُن، یہِ عقیدٕ کتہِ حض کڑو أسۍ گۄڈٕ؟ قرآن کریم پٮ۪ٹھ۔ ییٚلہِ قرآن کریمن کانٛہہ چیٖز ڈسکس کوٚر، ییٚلہِ قرآن کریمن کانٛہہ چیٖز بیان کوٚر، اور ییٚلہِ ٹھوکے واسطے قرآن کریم کانٛہہ چیٖز بیان کرِ، اتھ ہیٚکہِ نہٕ حدیث تہِ ڈٲلِتھ کِہیٖنۍ، چاہے جایہِ فارسی اشعار یا تاریخٕچ کانٛہہ کتاب ڈالہِ اتھ۔ قرآن کریم ہیٚکیا ڈٔلِتھ؟ نہ، مےٚ ؤنِو، اگر کانٛہہ عقیٖدٕ قرآن کریمن بیان کوٚر، اتھ ڈالیا کانٛہہ؟ بہٕ ونو تۄہہِ شریعتُک مزاج تہٕ اصوٗل۔ بخاری شریف چھِ کتاب حدیث پاکٕچ مشہوٗر، بیٚیہِ چھِ مسلم شریف۔ دۄنوٕنی کتابن منٛز چھِ روایت با اختلاف الفاظ موجود۔ نفر اکھ گُزریو، بلکہِ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، یِہٕنٛز کوٗر گُزرے، حضرت عثمان غنی سٕنٛز۔ ییٚلہِ کوٗر گُزرے، امہِ گرٕ منٛز آیہِ ودنٕچ آواز۔ عبداللہ بن عمر چھِ بِہِتھ۔ یہِ عبداللہ بن عمر کُس چھُ؟ ییٚمِس متعلق حضور صلی اللہ علیہ وسلم فرمو، رجل صالح۔ عبداللہ چھُ بڑٕ نیک نفر۔ ییٚمِس حضور فرماوان یہِ چھُ نیک، سُہ کوٚت حض نیک آسہِ؟ اَپُز ونیا؟ عبداللہ چھا اَپُز یور کِنہٕ پوٚز یور؟ پوٚز یور چھُنہٕ حض؟ عبداللہ بن عمر چھُ بِہِتھ۔ ییٚلہِ ودنٕچ آواز آیہِ، روایت کتھ کتابہِ منٛز چھِ؟ بخاری شریفس منٛز، مسلم شریفس منٛز۔ عبداللہ بن عمر یُتھُے یہِ آواز آیہِ، یہِ ووٚتھ یِمن۔ دوٚپنس، "ہو، ژٕ چھُہن نہ یہِ رُکاوان، یہِ آواز چھُکھ نہ ژٕ رُکاوان کِہیٖنۍ؟" امہِ گرٕ کِس أکِس فردس دوٚپُن، "ژٕ چھُکھ نہ یہِ آواز رُکاوان؟ مےٚ چھُ رسول پاک صلی اللہ علیہ وسلم نِش بوٗزمُت، ان المیت یعذب فی قبرہ ببکاء اہلہ علیہ۔ ییٚلہِ ہسا کٲنٛسہِ میتس پٮ۪ٹھ أمۍ سٕنٛدۍ گرٕ وٲلۍ ودن، اتھ ودنہٕ کِس بدلس منٛز چھُ أمِس پٮ۪ٹھ یِوان قبرِ اندر عذاب کرنہٕ۔ یہِ چھُ مےٚ بوٗزمُت نبی صٲبس نِش، لہذا ؤدِو مہٕ کینٛہہ۔" یِہے روایت کٔر بیان حضرت عمر رضی اللہ تعالیٰ عنہ۔ حضرت عمر تہِ چھِ ونان، مےٚ بوٗز نبی صٲبس نِش یِتھ پٲٹھۍ۔ عبداللہ بن عمر تہِ چھِ ونان، مےٚ بوٗز نبی صٲبس نِش یِتھ پٲٹھۍ۔ عمر رضی اللہ تعالیٰ عنہ چھا پٔزۍ یور کِنہٕ اَپُز یور؟ پٔزۍ یور۔ عبداللہ بن عمر چھا پٔزۍ یور کِنہٕ اَپُز یور چھُ؟ عادل چھا کِنہٕ فاسق چھِ؟ یِم چھِ عادل، اَپُز وننا۔ یِمن تہٕ نبی صٲبس درمیان چھُے نہٕ کانٛہہ نفر۔ یِم چھِ ونان، اَسہِ بوٗز نبی صٲبس نِش یِتھ پٲٹھۍ۔ یہِ کتھ وٲژ سانہِ ماجہِ نِش، طیبہ طاہرہ سیدہ امہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہس نِش۔ ییٚلہِ ماجہِ نِشن کتھ وٲژ، موج وٲژ، دوٚپنکھ، غلط چھِ ونان۔ نبی صٲبن چھُنہٕ یہِ فرمومُت۔ کیازِ؟ دوٚپنکھ، تۄہہِ چھُو نا قرآن پوٚرمُت کینٛہہ؟ قرآن چھُ ونان، ولا تزر وازرة وزر اخرى، کانٛہہ نفر تُلہِ نہٕ بیٚکہِ سُنٛد بوج کینٛہہ۔ اہن حض، ودان چھُ ہُم، ییٚمِس بِچارس کیازِ گژھِ عذاب؟ لہذا روایت چھِ غلط۔ امہِ پتہٕ اوس سوال، کیٛاہ یِم چھا تیٚلہِ اپُز ونان؟ دوٚپنکھ، نہ، عبداللہ چھُنہٕ اپُز ونان۔ تیٚلہِ دوٚپنکھ، یاد تھاونس منٛز چھس غلطی گٔمٕژ۔ حضوٗرو فرمایو نہٕ یِتھ پٲٹھۍ، حضوٗرو فرمایے بدل کتھ۔ عبداللہس چھِ گٔمٕژ یاد تھاونس منٛز غلطی، اپُز یور چھُنہٕ سُہ کینٛہہ، سُہ چھُ پٔزۍ یور، غلطی لٔجِس۔ مےٚ ؤنۍ تو تُہۍ، ییٚلہِ روایت وٲژ، اما عائشہن کوٚر روایتہِ انکار کتھ بُنیادس پٮ۪ٹھ؟ قرآن کریم کِس بُنیادس پٮ۪ٹھ۔ اما عائشہن کٔر حدیث پیش قرآن کریمس پٮ۪ٹھ۔ اور یوٚتانۍ اَسہِ کِتابن پٮ۪ٹھ نظر چھِ، کائناتس منٛز چھُنہٕ بسند صحیح کُنہِ موجود کٲنٛسہِ صحابی رسولن آسہِ اتھ اصوٗلس انکار کوٚرمُت۔ اگر کوٚرمُت چھُکھ، اَسہِ ہٲیِو۔ اصوٗل کیٛاہ چھُ؟ حدیث تہِ گژھن پیش کتھ پٮ۪ٹھ؟ قرآن کریمس پٮ۪ٹھ۔ یعنی عبداللہ بن عمر تہٕ نبی صٲبس درمیان چھُیی نہٕ کانٛہہ نفر۔ حضرت عمر اور نبی صٲبس درمیان چھُیی نہٕ کانٛہہ نفر۔ یِم چھِ ونان، اَسہِ بوٗز رسول پاک صلی اللہ علیہ وسلم نِش۔ اما عائشہ چھنہٕ ماننہٕ خٲطرٕ تیارٕے۔ کتھ بُنیادس پٮ۪ٹھ؟ قرآن کریم کِس بُنیادس پٮ۪ٹھ۔ کیازِ؟ حدیث صریح موجود۔ اکھ کتاب چھِ تاریخ یحییٰ بن معین، تتھ منٛز چھِ صریح حدیث، صحیح حدیث موجود۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، حضور صلی اللہ علیہ وسلم فرمو، ما جاءکم عنی فاعرضوہ علی کتاب اللہ، ییٚلہِ میانہِ طرفہٕ کانٛہہ حدیث آسیو واتان، یہِ ٲسۍزیو کران پیش کتاب اللہس پٮ۪ٹھ۔ تَلہٕ حض مےٚ ؤنۍ تو خۄدارا اکھ کتھ، ییٚلہِ حدیث، کُس حدیث؟ اچھا، بہٕ نِمہٕ محدث سٕنٛز تہِ نقل کردہ نہٕ کینٛہہ، یُس صحابی رسول ڈائریکٹ بیان کرِ کہِ حضوٗرو فرمو یِتھ پٲٹھۍ۔ ییٚلہِ سُہ حدیث یی پیش کرنہٕ قرآن کریمس پٮ۪ٹھ، یعنی چیک کرنُک معیار کیٛاہ چھُ مُسلمانن نِش؟ قرآن کریم۔ اگر أسۍ کائناتس منٛز کانٛہہ چیٖز چیک چھُ کرُن، یہِ چھا ٹھیٖک کِنہٕ غلط دیٖنی اعتبارس منٛز، أسۍ کَمہِ سۭتۍ کرو چیک؟ أسۍ کرو قرآن کریم سۭتۍ چیک۔ ییٚلہِ روایت آیہِ چیک کرنہٕ، یُس صحابی رسول اوس نبی صٲبنِس ناوس پٮ۪ٹھ بیان کران، مےٚ ؤنۍ تو پتہٕ کُس سُہ چیٖز چھُ یُس نہٕ أسۍ قرآن کریم کِس معیارس پٮ۪ٹھ چیک کرو کینٛہہ؟ اگر کٲنٛسہِ بُزرگ سُنٛد کانٛہہ قول آو، کانٛہہ عمل آیہِ، یہِ کرو نا قرآن کریم کِس معیارس پٮ۪ٹھ چیک کِنہٕ نہ؟ اگر تاریخس منٛز کانٛہہ کتھ آیہِ، یہِ کرو نا قرآن کریم کِس معیارس پٮ۪ٹھ چیک کِنہٕ نہ؟ الحمدللہ، اہل دیوبند، اسہِ چھُ یہِ اللہ پاک نہِ فضل و کرم سۭتۍ امتیاز حاصل کہِ قرآن کریمس مطابق عقید، مسلہٕ تہِ قرآن کریمُک، اصول تہِ قرآن کریمٕکۍ، ضابطہٕ تہِ قرآن کریمٕکۍ، نظریات قرآن کریمس مطابق اور اصول و ضوابطن متعلق، یِم چھِ علماء اہل السنہ والجماعہ، علماء احناف، علماء دیوبند بیان کران۔ أسۍ چھِ ونان اللہ پاکس متعلق ییٚلہِ عقیدہ توحید آسہِ بناوُن، سُہ بنٲیزیو قرآن کریم پٮ۪ٹھ۔ ییٚلہِ ختم نبوتس متعلق عقیدہ آسہِ تھاوُن، یہِ بنٲیزیو قرآن کریم پٮ۪ٹھ۔ ییٚلہِ صحابہ کرامن متعلق عقیدہ آسہِ بناوُن، یہِ بنٲیزیو قرآن کریم پٮ۪ٹھ۔ اگرے بۄنمٮ۪ن اسلافن متعلق نظریہ آسہِ بناوُن، یہِ بنٲیزیو قرآن کریم پٮ۪ٹھ۔ اگرے مسائلن متعلق اصول و ضوابط آسنو بناوٕنۍ، یہِ بنٲیزیو قرآن کریم پٮ۪ٹھ۔ اگر قرآن کریمن کانٛہہ مسلہٕ ذکر کوٚرنو، یہِ ہٹٲیزیو نہٕ کُنہِ خبرِ واحد سۭتۍ کینٛہہ، کٲنٛسہِ ہٕنٛدِ سۭتۍ، کٲنٛسہِ قول یا کٲنٛسہِ ہٕنٛدِ قیاس آرایی سۭتۍ یا تاریخ چہِ کُنہِ کتھِ سۭتۍ تُلزیو نہٕ قرآن کریم تھوٚد کینٛہہ، کیازِ ہر کانٛہہ کتھ یی پیش کرنہٕ قرآن کریمس پٮ۪ٹھ، قرآن کریم یی نہٕ کٲنٛسہِ پٮ۪ٹھ جانچنہٕ۔ کائناتٕچ ہر کانٛہہ چیٖز یی پتہٕ پتہٕ پکناونہٕ قرآن کریمس۔ احادیث تہِ پکن قرآن کریمس عینی۔ اور تمام علماء، تمام اکابر اور تمام اصول و ضوابط یِم پکن قرآن کریمس أنٛدۍ أنٛدۍ، قرآن کریم یی نہٕ کٲنٛسہِ أنٛدۍ أنٛدۍ پکناونہٕ کینٛہہ۔ اکھ چیٖز یُس نہٕ قرآن کریمن ڈسکس کوٚرُے، اکھ کتھ یُس نہٕ قرآن کریمن ؤنی، یہِ کتھ ژھانڈنہٕ خٲطرٕ کوکُن گژھو؟ ارے حدیث پاکن کُن گژھو نا۔ مگر یُس چیٖز قرآن کریمن ڈسکس کوٚر، یتھ چیٖزس نِش قرآن کریمن رُکٲے، یا یُس حکم قرآن کریمن دیُت، تتہِ ہیٚکہِ نہٕ روایت تہِ کِہیٖنۍ کٔرِتھ۔ صحابہ کرامن ہُنٛد مقام کوٚر بیان قرآن کریمن۔ مےٚ چھُ کران اکہِ دۄہ نفر اکھ فون، بہٕ اوسُس ہسپتال، والد صٲب ٲسۍ مےٚ بیمار، بہٕ اوسُس کھڑا، یہ وہاں تھے۔ دوٚپُن، مولوی صٲب، تاریخ طبری منٛز چھُ لیکھِتھ یِتھ پٲٹھۍ حضرت معاویہ رضی اللہ تعالیٰ عنہس متعلق۔ مےٚ دوٚپمَس، قرآن کریم چھُ وَنان، "وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ"۔ اللہ پاک چھُ وَنان، یِمو فتح مکہ برونٛٹھ اوٚن ایمان، یِمو فتح مکہ پتہٕ اوٚن ایمان، بہٕ ہسا چھُس تمامن سۭتۍ بھلٲیی ہُنٛد، یعنی تمامن سۭتۍ جنتُک وعدٕ کران۔ وۄنۍ وَن تہٕ مےٚ، بہٕ مانا طبری کِنہٕ بہٕ مانہٕ قرآن؟ مسلہٕ چھُنا، اللہ پاک یُس خالق کائنات چھُ، یُس مالک چھُ، ییٚمِس حساب کرُن چھُ، ییٚمِس نِش جنت و جہنمُک فٲصلہٕ چھُ، سُہ وَنان، مےٚ ہسا کوٚر بھلٲیی ہُنٛد وعدٕ۔ وۄنۍ کیٛاہ چھُ مےٚ تاریخس کرُن؟ وۄنۍ کیٛاہ چھُ مےٚ ژےٚ کرُن؟ اما عائشہ ہن ہا کٔر روایت قرآن کریمس پٮ۪ٹھ پیش عبداللہ بن عمر سٕنٛز۔ وۄنۍ طبری ونیا یا طبری سُنٛد استاد یا شاگرد ونیا یا بیٚیہِ کانٛہہ ونیا، دوٚپُن، فلٲنۍ، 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 فلٲنۍ محدث چھُ ونان۔ مےٚ دوٚپمَس، حضرت معاویہ رضی اللہ تعالیٰ عنہ چھُنہٕ امہِ کتھِ ہُنٛد محتاج کہِ پٔتِم محدث کیٛاہ چھِ أمِس متعلق ونان۔ تِم محدث چھِ امہِ کتھِ ہٕنٛدۍ محتاج، تِمو چھا أمِس متعلق اصل کتھ ؤنمٕژ کِنہٕ نہ؟ اگر تِمو گڑبڑ چھُ ووٚنمُت، تیٚلہِ چھِ تِم زدس منٛز یِوان، نہ کہِ حضرت معاویہ۔ کیازِ أمِس متعلق چھُ قرآن کریم ونان بھلٲیی ہُنٛد وعدٕ۔ مےٚ ؤنِو تُہۍ اکھ کتھ، بہٕ چھُسا جنتی کِنہٕ جہنمی؟ یا مےٚ ترٛایہِ اللہ پاک جنتس، أسۍ چھِ تھاوان حسنِ ظن، اتھ ہیٚکیٛاہ گارنٹی کانٛہہ دِتھ؟ تۄہہِ منٛز چھا کٲنٛسہِ گارنٹی؟ امام بخاری چھا گارنٹی؟ صاف کتھ۔ ارے صحابہ کرامن بۄن چھا امتس منٛز کٲنٛسہِ گارنٹی؟ کسی کے پاس کوئی گارنٹی نہیں ہے۔ اور یہِ چھِ تمام مکاتب فکرن پتہ۔ حسنِ ظن چھُ اَسہِ۔ کیازِ؟ امت کٲم چھکھ اصل کٔرمٕژ، حسنِ اعتقاد چھُ اَسہِ، غالب گُمان چھُ اَسہِ، اللہ پاک کرِ انشاءاللہ رُت فٲصلہٕ یِمن سۭتۍ۔ پیرانِ پیر شیخ عبد القادر جیلانی رحمۃ اللہ تعالیٰ علیہ گارنٹی چھا؟ کسی کے پاس کوئی گارنٹی نہیں ہے، البتہ حسنِ اعتقاد چھُ اَسہِ۔ چونکہ یِمو چھُ گُزٲرمٕژ زندگی اللہ پاک نٮ۪ن کامٮ۪ن پٮ۪ٹھ قرآن کریمس مطابق، انشاءاللہ اللہ پاک کرِ یِمن سۭتۍ رُت فٲصلہٕ۔ گارنٹی چھیی نہٕ۔ ییٚمِس گارنٹی چھِ، ژٕ چھُہون سُہ تولان تٔمۍ سٕنٛدِس میزانس پٮ۪ٹھ، ییٚمِس نہٕ پانس گارنٹی چھِ کِہیٖنۍ۔ لہذا ضوابط چھُ قرآن کریمٕے۔ یُس قرآن کریمن بری کوٚر، تٔمِس کُس ہیٚکہِ رٔٹِتھ؟ کتھ چھےٚ مےٚ یہِ عرض کرٕنۍ، اصوٗل کتہِ پٮ۪ٹھ بناوو؟ قرآن کریم۔ عقیٖد کتہِ پٮ۪ٹھ بناوو؟ مسلہٕ کتہِ پٮ۪ٹھ بناوو؟ قرآن کریم۔ نظریات کتہِ پٮ۪ٹھ بناوو؟ درس ییٚلہِ دیُن آسہِ، کمیُک دِمو؟ قرآن کریم۔ قرآن کریم نِش آے لُکھ دوٗر کرنہٕ۔ اور کتھ ناوس پٮ۪ٹھ آے کرنہٕ؟ امت مسلمس منٛز تُلُکھ یہِ تہِ اکھ فتنہٕ کہِ حدیث کِس ناوس پٮ۪ٹھ آے قرآن کریم نِش دوٗر کرنہٕ۔ اور زبردست فتنہٕ اکھ ووت، ییٚلہِ تُہۍ کٲنٛسہِ سۭتۍ کتھ کٔرِو، فوراً چھُ اکھ نفر ونان، "ہاو سا حدیث۔" ادٕ قرآن کریمس کیٛاہ اوس کرُن؟ تُہۍ بوٗزِوٕے نہٕ تِہنٛدِ زیوِ زانٛہہ قرآن کریمُک ناو۔ سیدھا کہیں گے، "حدیث دکھاؤ۔" حالانکہ ییٚلہِ مسلہٕ قرآن کریم ڈسکس کرِ، حدیث کیٛاہ کرِ تتھ؟ زٕ فتنہٕ ؤتھۍ امت مسلمس منٛز۔ اکھ فتنہٕ ووت، تِمو ژھُن ڈائریکٹ حدیثن انکارٕے کٔرِتھ۔ تِمو دوٚپ، حدیث چھیی نہٕ ٹوٹلی حجت، خبرِ واحدٕچ چھنہٕ کتھے۔ تِمو ژھُن تواترس تہِ انکار کٔرِتھ۔ تِم درٛاے أکِس وتہِ کُن، تِم گٔے گمراہ۔ بیٛاکھ طبقہٕ ووت، تِمو لوگ قرآن کریم حدیثن پٮ۪ٹھ جانچُن۔ تِم درٛاے أکِس طبقس۔ علماء دیوبند چھِ بیان کران، علماء احناف چھِ بیان کران، معتدل راے، تِم چھِ ونان نہ، بلکہ احادیث چھُ حجت۔ احادیثن ہیٚکہِ نہٕ کانٛہہ نفر انکار کٔرِتھ کِہیٖنۍ۔ اور حجیت حدیث کرِ کتاب لیکھِ لیکھِ ثابت، الحمدللہ اکابرو سۭتۍ ؤنِکھ یہِ کتھ کہِ حدیثن جانچنُک بنیٲدی اصوٗل چھُ قرآن کریم۔ مٔنٛزِم وتھ کہِ حدیث کِس حجیتس انکار کرُن گمراہی، البتہ قرآن کریم حدیثن پٮ۪ٹھ ٹٹولُن یہِ تہِ گمراہی۔ حدیث چھُ حجت، قرآنس تابع۔ یہِ چھِ معتدل راے۔ تو تحفظ ایمانس اندر سمجھو أسۍ گۄڈنِچ کتھ قرآن کریمس متعلق کہِ سون نظریہ چھا قرآن کریمس متعلق درست کِنہٕ نہ۔ یۄس کتھ قرآن کریمس صاف ونہِ سۄ چھِ مانٕنۍ۔ بنیادی طورس پٮ۪ٹھ آیہِ حضرات انبیاء کرام علیہم الصلوۃ والسلام عقیدہ توحید بیان کرنہٕ خٲطرٕ۔ آیہِ نہ حض؟ مےٚ ؤنِو کم از کم ییٚلہِ أسۍ عقیدہ توحید رٹو، رٹو کتہِ پٮ۪ٹھ؟ کم از کم عقیدہ توحید رٔٹِو قرآن کریم پٮ۪ٹھ، کِنہٕ یہِ تہِ چھُ اَسہِ کٲشرو شعرو پٮ۪ٹھ تُلُن؟ اَسہِ چھُ مدرسس منٛز لڑکہٕ اکھ، سُہ چھُ گژھان ہمساے بستی منٛز نماز پرناونہِ۔ تٔمِس آو اوترٕ نفر اکھ تتہِ، دوٚپنس، اصلی اوس قرآن کریم یِتھے پٲٹھۍ یِوان پرنہٕ یِتھ پٲٹھۍ کٲشِرۍ پران چھِ، پتہٕ آیِو تُہۍ، تۄہہِ لوگوُ تجوید پرٕنۍ۔ کتھ چھا سمجھ تران؟ مےٚ دوٚپمَس، ہے، تٔمِس ؤنۍ زِ ہا ژٕ کٲشِر پٲٹھۍ، کٔشیٖرِ منٛز آو اسلام آز برونٛٹھ 700 ؤری۔ تَمہِ برونٛٹھ مہ اوس ییٚتہِ قرآنِ کریٖم۔ تَمہِ برونٛٹھ ییٚلہِ دُنیاہَس منٛز لُکھ ٲسۍ پَران، تِم کِتھ پٲٹھۍ ٲسۍ پَران؟ کٲشِر کَتھ، ہُہ تَرِ نہٕ أمِس سمجھ۔ دوٚپُن، وۄنۍ حض پرٛژھَس۔ تو بزرگو، عقیٖد گۄڈٕنیتھ تُلو قرآنِ کریٖم پٮ۪ٹھ۔ اوترٕ چھُ مےٚ نفر اکھ فون کران، دوٚپُن، تُہۍ حض چھِو وَنان اللہ پاکَس علاوٕ ہٮ۪کو نہٕ کٲنٛسہِ مٔنٛگِتھ کینٛہہ۔ مےٚ دوٚپمَس، نہ۔ دوٚپُن، تُہۍ چھِو وَنان نبی صٲبَس تہِ ہٮ۪کو نہٕ مٔنٛگِتھ۔ مےٚ دوٚپمَس، نہ۔ دوٚپُن، قرآنِ کریٖم چھُ بدل کَتھ وَنان، تُہۍ چھِو وَنان سَکھ قرآنِ کریٖم، قرآنِ کریٖم، تُہۍ ٲسِو یور تہِ آمٕتۍ، تۄہہِ اوسوٕ ییٚتہِ تہِ کٔرمٕژ، مگر تۄہہِ چھُنہٕ پَیی قرآنَس منٛز کیٛاہ چھُ لیکھِتھ۔ مےٚ دوٚپمَس، ژٕے وَن، وۄنۍ کیٛاہ پریشٲنی؟ دوٚپُن، قرآنِ کریٖم چھُ وَنان، فَإِنَّ اللَّهَ هُوَ مَوْلَاهُ وَجِبْرِيلُ وَصَالِحُ الْمُؤْمِنِينَ وَالْمَلَائِكَةُ بَعْدَ ذَلِكَ ظَهِيرٌ۔ کہِ اللہ پاک چھُ پننِس نبیَس مولا، اور صالح ایمان وٲلۍ چھِ نبی صٲبٕنۍ مولا، جبریل چھُ نبی صٲبُن مولا، اور فرشتہٕ چھِ نبی صٲبَس ظہیٖر۔ معنی کوٚرنَس کہِ ملائکہ چھِ نبی صٲبٕنۍ مددگار، ایمان وٲلۍ چھِ نبی صٲبٕنۍ مددگار، مولاہَس کوٚرُن ترجمہ مددگار، اور فرشتہٕ چھِ نبی صٲبَس مددگار۔ ژٕ چھُکھ وَنان اللہ پاکَس علاوٕ ہیٚکہِ نہٕ کانٛہہ مدد کٔرِتھ کینٛہہ، اَتے وَنان فرشتہٕ چھِ مددگار اور جبریل تہِ چھُ مددگار۔ اللہ کوٚر قرآنِ کریٖمَن تذکر اور ایمان وٲلۍ تہِ چھِ مددگار، لہذا ثٲبت گوٚو۔ مےٚ دوٚپمَس، اگر ژےٚ اللہ پاکَن پٔتمِس پۄہرَس تھوڑا گاش رَژھِ ہنا تھٲومٕژ آسی، ژٕ سونٛچ، ژےٚ اوسُے ثٲبت کرُن نبی صٲب چھُ مُختار۔ ژٕ چھُکھ اُلٹہٕ ثٲبت کران، معاذ اللہ، نبی صٲب چھُ اَمہِ کھۄتہٕ زیادٕ محتاج۔ ژےٚ چھُے ثٲبت کرُن کہِ نبی صٲب ہیٚکہِ مدد کٔرِتھ۔ ژٕ چھُکھ ثٲبت کران أسی ہٮ۪کو نبی صٲبَس مدد کٔرِتھ۔ ارے چھُنا؟ قرآنِ کریٖمَن ووٚن نہٕ اَتٮ۪ن کہِ نبی صٲب چھُ تۄہہِ مولا۔ قرآنِ کریٖم چھُ وَنان ایمان وٲلی چھِ نبی صٲبَس مولا۔ اَتہِ گوٚو ثٲبت بٕے ہٮ۪کہٕ نبی صٲبَس معاذ اللہ مدد کٔرِتھ۔ دوٚپمَس، مےٚ وَن، ژٕ چھُکھا صالح ایمان وول کِنہٕ ژٕ چھُکھ شیطان؟ دۄیو منٛز چھُکھ اکھ چیٖز، یا چھُکھ ایمان وول یا چھُکھ شیطان۔ ژٕ کیٛاہ چھُکھ؟ ہے، دوٚپُن، ایمان وول۔ دوٚپمَس، ژٕ چھُکھا نبی صٲبَس مددگار؟ دوٚپُن، نہ۔ دوٚپمَس، ژےٚ قرآنَس اِنکار کوٚرُتھ؟ قرآن چھُ وَنان ایمان وٲلۍ چھِ مددگار۔ تو خاموش ہو گیا۔ مےٚ دوٚپمَس، ییٚتٮ۪ن ژےٚ پیٚیی نا وَنُن یعنی، اَمیُک مطلب گوٚو قرآن چھُنہٕ پانہٕ یہِ صریح کَتھ وَنان۔ وٕچھ حض، یعنی، چوٗنٛکہِ، چنانچہ، اگر مگر کَتٮ۪تھ چھُ یِوان لاگنہٕ؟ ییٚتٮ۪ن نہٕ صریح کَتھ آسہِ کِہیٖنۍ۔ أسۍ چھِ آیت پَران، اَتھ چھُنہٕ یعنی پانی کَرنُے۔ أسۍ چھِ وَنان قرآنِ کریٖمَن دوٚپ صاف، اَتھ چھُنہٕ چوٗنٛکہِ چنانچہ لاگنُے۔ کیٛاہ؟ یا رسول اللہ، یِمَن ؤنِو، بہٕ چھُس نہٕ پنٛنہِ زُو خٲطرٕ نفع نۄقصانُک مٲلِکٕے۔ قل لا املک لنفسی نفعا ولا ضرا الا ما شاء اللہ۔ نہ چھُ مےٚ اَتھ یعنی کَرُن، نہ چھُ مےٚ اَتھ لُغت کھولٕنۍ۔ یہِ چھُ صاف قرآنِ کریٖم وَنان کہِ بہٕ چھُس نہٕ پنٛنہِ زُو خٲطرٕ نفع نۄقصانُک مٲلِکٕے۔ یا رسول اللہ، یِمَن ؤنِو، بہٕ چھُس نہٕ تُہنٛدِ نۄقصانُک کیٛاہ ہدایتُک مٲلِک تہِ کِہیٖنۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ہیٚکِو نہٕ کٲنٛسہِ ہدایت دِتھ کِہیٖنۍ۔ بیٚکِس جایہِ قرآنِ کریٖم وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُو نہٕ اَتھ سۭتۍ کٕہٕنۍ تعلق، اللہ پاک دِیا ہدایت کِنہٕ اللہ پاک کَرِ یِمَن توبہٕ قبوٗل کِنہٕ اللہ پاک دِیہِ یِمَن عذاب، تۄہہِ چھُو نہٕ اَتھ سۭتۍ کٕہٕنۍ تعلق۔ قرآنِ کریٖم وَنان، یا رسول اللہ، یِمَن ؤنِو، بہٕ چھُسو نہٕ تۄہہِ وَنان مےٚ نِش چھُ خۄدا پاکٕنۍ خزان۔ یِم، یا رسول اللہ، یہِ نہٕ یہِ ٲسِو وَنان بہٕ کَرٕ یہِ کٲم پگاہ، مگر انشاء اللہ یِم چھِ تِم آیے کریٖم یِمَن منٛز اللہ پاکَن صاف ووٚن، یا رسول اللہ علیہ الصلوۃ والسلام، تُہۍ چھِو نہٕ مالِک کینٛہہ۔ اور قرآنِ کریٖمَن دوٚپ، اگر تُہۍ ستہِ لَٹہِ تہِ یِہِنٛدِ خٲطرٕ دُعاے مغفرت مٔنٛگِو، توتہِ کَرَکھ نہٕ مغفرت کِہیٖنۍ۔ یِم کَتھٕ چھِ قرآنِ کریٖمَس منٛز صاف، یِم صاف کَتھٕ چھَنہٕ ژےٚ اَتھِ یِوان۔ اور یَتھ ژےٚ چوٗنٛکہِ چنانچہ لاگی پَرُن، تَتھ چھُکھ استدلال کَران۔ اَتھ چھُ اصوٗلِ فقہ چہِ زبانہِ منٛز وَنان، اَکھ چھِ آسان عبارت النص، بیٛاکھ چھِ آسان اشارت النص، بیٛاکھ چھِ آسان دلالت النص، بیٛاکھ چھِ آسان اقتضاء النص۔ ییٚمہِ وِزِ ٹکراو گژھِ، اعتبار کَمیُک گژھِ؟ عبارت النسخ، یُس قرآنِ کریٖمن صریح آسہِ کتھ ؤنمٕژ، تتھ مقابلس منٛز چلہِ نہٕ دلالت تہٕ اشارت۔ قرآنِ کریٖمن ییٚلہِ صریح ووٚن کِہیٖنۍ نہٕ، اتھ مقابلس منٛز کتہِ چلہِ؟ بزرگو، قرآنِ کریٖمس قریب یِنٕچ چھُ ضروٗرت۔ ییٚلہِ عقیٖدٕ بناوو، کم از کم عقیدہ توحیٖدی کتہِ بناوو؟ یہِ بناوو قرآنِ کریٖم۔ اور اگر أسۍ قرآنِ کریٖمس قریب آے، اگر أسۍ درسِ قرآن لٔگۍ بوزٕنۍ، اگر أسۍ ترجمہٕ لوٚگ وٕچھُن، واریاہ مسٲیِل ہٮ۪کن حل گٔژھِتھ۔ سمجھو کتھ، ییٚلہِ یِمن لُکن سۭتۍ اسہِ اختلاف چھُ یا یِمن لُکن سۭتۍ أسۍ مسٲیِل چھِ کھڑا گژھان توحیٖدس پٮ۪ٹھ، حاضر ناظرس پٮ۪ٹھ، علمِ غیبس پٮ۪ٹھ، مختار کُلس پٮ۪ٹھ، یِم مسٲیِل چھِ، یِمن مسٲیِلن منٛز چھُ قرآنِ کریٖم پران أسۍ۔ صاف کتھ۔ سُہ چھُ ونان فلٲنۍ بُزرگن چھُ یِتھ پٲٹھۍ شعر لیوٚکھمُت، فارسی کتابن منٛز چھُ یِتھ پٲٹھۍ لیکھِتھ۔ اور آز برونٛٹھ قاری صٲبس کُس تام، سُہ اوس نایہِ منٛز، پتہٕ گوٚو یِتھ پٲٹھۍ۔ یِم گٔے تٔمۍ سٕنٛز کتھ۔ أسۍ چھِ ونان قرآنِ کریٖم چھُ ونان کِہیٖنۍ نہٕ۔ وۄنۍ مانا بہٕ نایہِ دلیٖل کِنہٕ بہٕ وَنہٕ قرآنِ کریٖم؟ علمِ غٲب، حاضر ناظر، مختار کُل، اللہ پاکس علاوٕ کٲنٛسہِ منٛگُن؟ پٔرِو پانہٕ قرآنِ کریٖم، میانہِ طرفہٕ چھُو تۄہہِ کھُلہٕ دعوت۔ تُلِو قرآنِ کریٖم صُبحس الحمد پٮ۪ٹھ کٔرِو پرُن شروٗع، والناس پٮ۪ٹھ کٔرِو ختم۔ یُس عقیٖدٕ تۄہہِ اَتہِ میلیو وٕچھِو۔ قرآنِ کریٖم چھُ ونان، یا رسول اللہ، یِمن ؤنِو، "لو كنت أعلم الغيب لاستكثرت من الخير وما مسني السوء۔" اگرے مےٚ غٲب آسہِ ہا پتہ، اگر مےٚ علمِ غیب آسہِ ہا، یہِ چھُ قرآنِ کریٖم ونان، یا رسول اللہ، یِمن ؤنِو، اگر مےٚ علمِ غیب آسہِ ہا، بہٕ کرٕ ہا پانس خٲطرٕ خٲر جمع، بیٚیہِ واتہِ ہا نہٕ مےٚ کانٛہہ پریشٲنی۔ یہِ چھِ آیت۔ مےٚ ووٚن أکِس، دوٚپمَس، ہے، قرآنِ کریٖمس منٛز صاف چھُ لیکھِتھ، یہِ مان۔ دوٚپُن، یہِ چھُ عطٲیی۔ کیٛاہ چھُ؟ کتھ سمجھزیو۔ ذٲتی عطٲیی بحث چھَنہٕ زانٛہہ قرآنِ کریٖمن کٔرمٕژٕے۔ یہِ چھُ یہِ ونان، قرآنِ کریٖمن چھُنہٕ أکِس جایہِ تہِ یہِ ذٲتی عطٲیی بحث کٔرمٕژ کِہیٖنۍ، کُنی نہٕ۔ یہِ چھُ یہِ ونان۔ دوٚیِم کتھ چھِ سمجھِنۍ۔ تَلہٕ حظ خۄدا را، تُہۍ چھِو ییٚتٮ۪تھ عقل مند بِہِتھ، پڑھا لکھا طبقہٕ چھُ بِہِتھ۔ مےٚ ؤنۍ تو تُہۍ اکھ کتھ، اگر کٲنٛسہِ ذاتی علمِ غیب آسہِ، سُہ تہِ ہیٚکہِ پانس خٲطرٕ خٲر جمع کٔرِتھ۔ ییٚمِس عطٲیی علمِ غیب آسہِ، سُہ تہِ ہیٚکہِ نا خٲر جمع کٔرِتھ؟ ارے، ییٚمِس عطٲیی علمِ غٲب آسہِ، سُہ تہِ ہیٚکہِ نا پریشٲنی پانس نِش دوٗر تھٲیِتھ؟ چھا کِنہٕ کِہیٖنۍ چھُنہٕ؟ قرآنِ کریٖم چھُ ونان، یِمن دٔپِو، اگر مےٚ علمِ غیب آسہِ ہا، بہٕ کرٕ ہا تیٚلہِ خٲر جمع، بیٚیہِ روزہن مےٚ نِش بُرٕ چیٖز دوٗر۔ امیُک مطلب گوٚو، تمہِ علمِ غیبٕچ نفی چھِ، ییٚمہِ سۭتۍ انسان ہیٚکہِ خٲر جمع کٔرِتھ۔ سُہ ہیٚکہِ عطٲیی علمِ غٲب سۭتۍ تہِ خٲر جمع کٔرِتھ۔ پتہ چلا، قرآنِ کریٖم چھُ کران ذٲتی گٔیو أسۍ تہِ، قرآنِ کریٖم چھُ عطٲییَس تہِ نفی کران۔ قرآنِ کریٖم گٔژھِو تُہۍ پران، صراحتاً گٔژھِو پران۔ سورۃ تحریم وٕچھِو، سورۃ منافقون وٕچھِو، تُہۍ لٔبِو صاف۔ ییٚمہِ وِزِ زن سورہ تحریمٕچ آیتہٕ گٔے نازل، حضور صلی اللہ علیہ وسلمن ووٚن، بہٕ نسا کھٮ۪مہٕ نہٕ یہِ ماچھ کینٛہہ، أزکہِ پٮ۪ٹھ قسم کوٚر حضور علیہ الصلوۃ والسلامو۔ اللہ پاکن کٔر قرآنِ کریٖمٕچ آیت نٲزِل، یا ایھا النبی لم تحرم ما احل اللہ لک، اے نبی جی، ژٕ کیازِ کرکھ سُہ چیٖز حرام یُس اللہ پاکن حلال کوٚر؟ حضور علیہ الصلوۃ والسلامو اوس قسم کھیوٚمُت۔ ییٚمہِ وِزِ زن اماں عائشہ تہٕ حضرت حفصہ رضی اللہ تعالیٰ عنہما، ییٚمہِ وِزِ زن تِمو یہِ پلان بنوو، أسۍ ونو نبی صٲبس یِتھ پٲٹھۍ، حضور ٲسۍ تیٚلہِ حاضر ناظر، تیٚلہِ کیازِ کھیوٚو قسم؟ اور ییٚمہِ وِزِ زن حضرت زید آے حضور علیہ الصلوۃ والسلام نِش، یا رسول اللہ، یِمو منافقو حض ووٚن یِتھ پٲٹھۍ، أسۍ کڑوکھ معاذ اللہ، ییٚلہِ أسۍ عزت وٲلۍ واتو مدینہ، أسۍ کڑوکھ یِم ذلیل نٮ۪بر۔ تو تِم آیہِ، تِمو کھے قسمہٕ۔ پتہٕ چھُ بخاری ونان، حضور علیہ السلام گٔے زیدس نِش ناراض۔ اگر حضور علیہ السلام تتٮ۪ن موجود ٲسۍ، حضور علیہ الصلوۃ والسلام کیازِ گٔے حضرت زیدس ناراض؟ اللہ پاکس پیٚیہِ آیت نازل کرٕنۍ، اذا جاءک المنافقون قالوا نشهد انک لرسول اللہ واللہ یعلم انک لرسولہ واللہ یشهد ان المنافقین لکاذبون۔ حضرت اماں عائشہ رضی اللہ تعالیٰ عنہا ہس روو ہار۔ حضور علیہ الصلوۃ والسلام دوٚپ صحابہ کرامن، یہِ ژھٲنٛڈِو، تیمم چہِ آیتہِ گٔے نٲزِل کیازِ کہِ ژیر گوٚو۔ صحابہ کرام کتھ سۭتۍ ٲسۍ؟ ہار ژھانٛڈنس سۭتۍ۔ سُہ کتہِ اوس؟ سوارِ تلہٕ کنۍ۔ نبی علیہ الصلوۃ والسلامن اوس نہٕ معلوٗمٕے چھُ اتہِ تلہٕ کنۍ۔ تو اگر تُہۍ قرآنِ کریٖم گٔژھِو پران، یہِ چھُس بہٕ پیٚٹھۍ پیٚٹھۍ، مےٚ چھُنہٕ استیعاب دلائلن کرُن کینٛہہ۔ تُہۍ گٔژھِو قرآنِ کریٖم پران، وٕچھِو علمِ غیبس متعلق کیٛاہ چھُ پروردگار ونان، حاضر ناظرس متعلق کیٛاہ چھُ اللہ پاک ونان، مختار کُلس متعلق کیٛاہ چھُ اللہ پاک ونان۔ اللہ پاکن چھُنہٕ نبی صٲبس خٲطرٕ أکِس جایہِ تہِ علمِ غیب ثابت کوٚرمُت۔ ترٛےٚ چیٖز آسن، لفظِ علم آسہِ، لفظِ غیب آسہِ، پتہٕ آسٮ۪کھ نبی صٲبس خٲطرٕ ثابت کوٚرمُت، أکِس جایہِ تہِ چھُنہٕ۔ وٕچھ حض، ذٲتی عطٲیی بحث کرو أسۍ تیٚلہِ، ییٚلہِ أکِس جایہِ قرآنِ کریٖم ونہِ ہا علمِ غیب چھُ، بیٚکِس جایہِ ونہِ ہا علمِ غیب چھُنہٕ، گٔے نا دۄن آیتن ٹکراو؟ پتہٕ دپو أسۍ ہُتٮ۪تھ چھُ ذٲتی، ییٚتٮ۪تھ چھُ عطٲیی۔ ییٚلہِ نہٕ قرآنِ کریٖمن زانٛہہ علمِ غیب ثابتٕے کوٚر، بہٕ کیازِ کرٕ تقسیٖم؟ قرآنِ کریٖمن ہاں ثابت کوٚر، قرآنِ کریٖمن کوٚر اظہارِ غیب ثابت، قرآنِ کریٖمن کوٚر اطلاع غیب ثابت۔ لیکن اگر تٔمِس پرنس لیکھنس سُمبر فرصت آسہِ ہا، تٔمِس ترِ ہا فکرِ اطلاع غیب کیٛاہ گوٚو، اظہارِ غیب کیٛاہ گوٚو، انباء غیب کیٛاہ گوٚو تہٕ علمِ غیب کیٛاہ گوٚو۔ علمِ غیب چھُنہٕ کُنی۔ البتہ اظہار غیب، انباء غیب، یِم چیٖز چھِ اور یِم چھِ اَسہِ خلاف کینٛہہ، ہم خود مانتے ہیں۔ اور اَمِچ بحث چھِ پَتھ کُن گٔمٕژ۔ مےٚ چھِ یہِ کَتھ سمجھاوٕنۍ، عقیٖدٕ کَتہِ پٮ۪ٹھ تُلو؟ پٔکۍ تو بیٚکِس چیٖزَس کُن، مسلَس کُن۔ قرآنِ کریٖم چھُ وَنان، کھۄر چھٔلِو۔ ییٚلہِ وضوٗ کٔرِو کھۄر، نفر اکھ گوٚو باتھ روٗمَس منٛز کھڑا، مےٚ چھَنہٕ تفصیٖلی اَتھ مُتعلِق کَتھ کَرٕنۍ کینٛہہ، بہٕ چھُس کَران اور مےٚ چھِ پَتھ کُن کَرِمَژ۔ او بابا، ایٖمان والے، گوکھا باتھ روٗمَس منٛز کھڑا؟ اہن حظ۔ نماز چھیا پَرٕنۍ؟ اہن حظ۔ چھَل بُتھ، چھَلِم حظ۔ کر، کیٛاہ چھِ وَنان یَتھ؟ چھَل نَرِ کھۄنہٕ وَٹ ہیٚتھ، چھَجَم حظ۔ کر کَلَس مسح، کوٚرُم حظ۔ چھَل کھۄر، نہ حظ، بہٕ نہ حظ چھَلہٕ کِہیٖنۍ۔ کیٛازِ چھَلَکھ نہٕ؟ کھۄر چھَلٕنۍ چھِ فرض۔ یہِ قرآنِ کریٖمُک حُکُم کِتھ پٲٹھۍ تُلَکھ ژٕ تھوٚد؟ حسنِ غریٖب رِوایت سۭتۍ کِتھ پٲٹھۍ وۄتھِ تھوٚد؟ مےٚ چھِ اَتھ مُتعلِق پَتھ کُن کَتھ کٔرمٕژ، مےٚ کَرے اوترٕ اَتھ مُتعلِق کَتھ، تفصیٖلی کَتھ، کہِ بابا، یہِ چھُ قرآنِ کریٖمُک حُکُم، یہِ نہ وۄتھِ نہٕ ضعیٖف رِوایتو سۭتۍ تھوٚد کِہیٖنۍ۔ یہِ چھُ قرآنِ کریٖم وَنان۔ پَتہٕ کوٚر مےٚ نفرَن أکۍ فون، دوٚپُن، تُہۍ حظ چھِو وَنان، بَڑٕ ادب احترام سان کٔر تٔمۍ کَتھ، یُس نفر مسلہٕ سمجھِنۍ لایق کَرِ نہٕ حظ فون خٲطرٕ، سُہ سمجھاوُن، سُہ پیٚیِن راتَس سمجھاوُن۔ بیٛاکھ آسہِ کانٛہہ اورَے میٚژ مٔتھِتھ منٛگان، تَتھ کیٛاہ کَرو؟ دوٚپُن، تُہۍ حظ چھِو وَنان، قرآنِ کریٖم چھُ وَنان کھۄر چھٔلِو۔ اہن حظ۔ دوٚپُن، تُہۍ چھِو قرات پَران وَأَرْجُلَكُمْ إِلَى الْكَعْبَيْنِ۔ مےٚ دوٚپمَس، اہن۔ دوٚپُن، اَکھ قرات حظ چھِ وَأَرْجُلِكُمْ إِلَى الْكَعْبَيْنِ۔ اَمیُک عطف ما گژھِ رؤوسَس پٮ۪ٹھ؟ یعنی ترجمہٕ گژھِ اَتھ، کھۄرَن کٔرِو مسح۔ اَتھ گژھِ تیٚلہِ آیتہِ ترجمہٕ، اگر أَرْجُلِكُمْ پَرو نا، تیٚلہِ گژھِ آیہِ کریٖمَس ترجمہٕ، کھۄرَن کٔرِو مسح۔ مےٚ دوٚپمَس، گۄڈٕنِچ کَتھ، سٲنِس دیارَس منٛز چھِ یہِ قرات پَران شیعہ، أسۍ چھِنہٕ پَران ییٚتہِ کینٛہہ۔ نمبر 2، مےٚ چھُنہٕ اَتھ سۭتۍ غرضٕے۔ ژٕ أَرْجُلَكُمْ قرات چھُکھا وَنان یا أَرْجُلِكُمْ قرات چھُکھا وَنان؟ مےٚ چھُ غرض یَتھ سۭتۍ کہِ اَمیُک عطف کَرکھا ژٕ رؤوسَس پٮ۪ٹھ کِنہٕ نہ؟ بس۔ یا کَرکھ نہٕ کِہیٖنۍ، معاملہٕ ختم۔ توتہِ گژھِ ترجمہٕ کھۄران، کھۄر چھٔلِو۔ اگر ژٕ اَمیُک عطف رؤوسَس پٮ۪ٹھ کَرکھ، تیٚلہِ کَتہِ گژھِ موزَن پٮ۪ٹھ مسح ثٲبِت؟ تیٚلہِ گژھِ کھۄرنٕے پٮ۪ٹھ مسح ثٲبِت۔ تیٚلہِ ووتُکھ ژٕ شیعن نِش۔ تیٚلہِ نَے ژٕ اَتٮ۪تھ تہِ روٗدُکھ کِہیٖنۍ۔ مےٚ وَن ژٕ یُتُے یوت، رؤوسَس پٮ۪ٹھ گژھِ عطف کِنہٕ نہ؟ دوٚپُن، نہ حظ، حدیث پاکس منٛز چھُ آمُت، ایڈی ٲس تٔمِس ہوٚچھٕے، نبی علیہ الصلوۃ والسلامو فرموو وعید، لہذا رؤوسس پٮ۪ٹھ ہیٚکہِ نہٕ عطف گٔژھِتھ۔ مےٚ دوٚپمَس، ییٚلہِ ژٕ چھُکھ وَنان رؤوسس پٮ۪ٹھ ہیٚکہِ نہٕ عطف گٔژھِتھ کِہیٖنۍ، اَمہِ پتہٕ ژٕ أَرْجُلَكُمْ پَرتا یا أَرْجُلِكُمْ پَرتا، تِم چھِ قراتٕکۍ ضٲبطہٕ الگ یا نحوٕکۍ ضٲبطہٕ الگ، تِم چھِنہٕ مےٚ وٕنکیٚنَس بیان کَرٕنۍ کِہیٖنۍ۔ ییٚلہِ نہٕ رؤوسس پٮ۪ٹھ عطف گژھِ کِہیٖنۍ، تیٚلہِ گوٚو قرآنِ کریٖمُک عطف پَتھ کُنَتھ، یعنی یَتھ حظ غسلس مُتعلق، اَمیُک عطف گوٚو، وۄنۍ گژھِ ترجمہٕ کھۄر چھَل۔ ییٚلہِ قرآنِ کریٖمُک ترجمہٕ کھۄر چھَل گوٚو، وۄنۍ چھِ یِم چھَلٕنۍ۔ اَتھ کیٛاہ کَرِ أَرْجُلِكُمْ تہٕ أَرْجُلَكُمْ؟ عطف کَتھ پٮ۪ٹھ گژھِ؟ اور اگر ژٕ رؤوسس پٮ۪ٹھ عطف کوٚرُتھ، تیٚلہِ گژھِ کھۄرن مسح کَرُن ثٲبِت، تیٚلہِ ووتُکھ ژٕ بَڑٮ۪ن باین نِش پنٛنٮ۪ن، تیٚلہِ روٗدُکھ نہٕ ژٕ اَتٮ۪تھ تہِ کِہیٖنۍ۔ ژٕ کَر کَتھ اَکھ واضح، کَتھ ژٕ چھُکھ کٕمَن سۭتۍ ژٕ؟ لہذا بُزرگو، ییٚلہِ قرآنِ کریٖم کانٛہہ چیٖز بیان کَرِ، اَتھ کَرو نہٕ چوٗنٛکہِ چناچہِ کِہیٖنۍ۔ یہِ مانو، یہِ چھُ اللہ پاکُن کلام اور یِہوٚے کَرِ قیامتس تام سٲنۍ رہبری۔ اللہ پاکن ووٚن، اے نبی جی، تبلیغ کر قرآنِ کریٖمٕچ، وَإِن لَمْ تَفْعَلْ فَمَا بَلَّغْتَ رِسَالَتَهُ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ تۄہہِ قرآن ووتنووُ، تۄہہِ نہ حظ واتنووُے پنٕنۍ رسالت۔ اور قرآن واتناونس منٛز ہٮ۪کن لُکھ پریشٲنی تہِ کٔرِتھ، دَپکھ، وَاللَّهُ يَعْصِمُكَ مِنَ النَّاسِ، اللہ پاک بچایو تۄہہِ لُکن نِش۔ اَمہِ پتہٕ تہِ چھِ واریاہ لُکھ تِم، إِنَّ اللَّهَ لَا يَهْدِي الْقَوْمَ الْكَافِرِينَ، یِمن نہٕ اللہ پاک ہدایت دی۔ ہاں، قرآنِ کریٖمس کُن یِمو۔ اور ببانگِ دۄہے چھُس بہٕ یہِ کتھ ونان، اسہِ علاوٕ یِم دیٖگر مکاتبِ فکر چھِ، صاف کتھ صاف، یا یہِ تہِ یِمن أسۍ گمراہ فرقہٕ چھِ ونان، باطل فرقہٕ چھِ ونان، بفضل اللہ تعالیٰ، اسہِ علاوٕ ییٖتیٛاہ لُکھ چھِ، کٕہٕنۍ ہیٚکہِ نہٕ قرآنِ کریٖمٕچ کتھ ییٖژاہ مضبوٗطی سان کٔرِتھ، ییٖژاہ الحمدللہ أسۍ چھِ کران۔ احنافن ہٕنٛدۍ استدلال چھُ گۄڈٕ آسان قرآنِ کریٖم پٮ۪ٹھ۔ ییٚلہِ أسۍ عقیٖدٕ کرو ثٲبت، أسۍ چھِ گۄڈٕ انان قرآنِ کریٖم پٮ۪ٹھ۔ ییٚلہِ أسۍ مسلہٕ کرو ثٲبت، أسۍ چھِ گۄڈٕ انان قرآنِ کریٖم پٮ۪ٹھ۔ ییٚلہِ أسۍ اصوٗل آسہِ بناوُن، أسۍ چھِ انان گۄڈٕ قرآنِ کریٖم پٮ۪ٹھ۔ اتھ مقابلس منٛز چھُ پتہٕ بیٚیہِ کانٛہہ نفر کینٛہہ انان، تِمن چھِ أسۍ ببانگِ دۄہل یژھان ونُن، ہم قرآن کریم کے مقابلے میں کائنات کی کوئی بھی چیز ذرہ برابر ماننے کے لیے تیار نہیں ہے۔ کِہیٖنۍ۔ ہاں، قرآنِ کریٖمس علاوٕ چھِ أسۍ مانان، واریاہ کینٛہہ چھِ مانان، حدیث تہِ چھِ مانان، صحابہ کرامن چھِ مانان، اسلاف چھِ مانان، فقہ چھِ مانان، سورُے چھِ مانان۔ علاج آسہِ کرناوُن، ڈاکٹر صٲبُن چھُ مانان، مکان آسہِ بناوُن، انجینئر صٲبُن چھُ مانان، سارنٕے ہُنٛد چھُ مانان۔ ٹھیٖک چھِ حظ؟ پھۄکھ آسہِ دیٛاناوُن، پیٖر صٲبس تَلہٕ حظ یا دیٖتو بوتلہِ پھۄکھ، پریشٲنی چھَنہٕ کینٛہہ۔ لیکن قرآنِ کریٖم کِس مقابلس منٛز چھِنہٕ کِہیٖنۍ مانان۔ اکھ گوٚو علاوٕ، بیٛاکھ گوٚو مُقابلہٕ۔ قرآنِ کریٖمس علاوٕ یی واریاہ کینٛہہ ماننہٕ، مگر قرآنِ کریٖم کِس مُقابلس منٛز یی نہٕ کِہیٖنۍ چیٖز ماننہٕ۔ اور علاوٕ چلہِ تیٚلہِ، ییٚلہِ نہٕ قرآنِ کریٖمن ڈِسکس آسہِ کوٚرمُت کِہیٖنۍ، ییٚلہِ نہٕ قرآنِ کریٖمن کانٛہہ فٲصلہٕ آسہِ دیُتمُت کِہیٖنۍ، تیٚلہِ چھِ پتہٕ حدیث تہِ، تیٚلہِ چھِ صحابہ کرام، تیٚلہِ چھِ علماء۔ ییٚلہِ قرآنِ کریٖمن کانٛہہ چیٖز ڈِسکس کوٚر، ییٚلہِ قرآنِ کریٖمن کانٛہہ چیٖز بیان کوٚر، اب کائنات کی کوئی چیز اس کو ہٹا نہیں سکتی، سوائے کہ قرآن کریم کا کوئی ضابطہ ہو، کوئی اصول ہو، یُس اتھ ٹکرس منٛز کھڑا آسہِ، یُس یوٗتاہ مضبوٗط آسہِ اور یُس قرآنِ کریٖمس باقٲعدٕ فی الاصل خلاف گژھِ نہٕ کِہیٖنۍ، اصول و ضوابط مانے جائیں گے، مگر ییٚلہِ بالمقابل باقٲعدٕ اکھ چیٖز قرآنِ کریٖمس آو، سُہ یی نہٕ ضٲبطہٕ قبوٗل کرنہٕ کینٛہہ، سُہ عقیٖدٕ، سُہ مسلہٕ چھُ مردوٗد، قرآنِ کریٖم کِس مُقابلس منٛز چلہِ نہٕ کینٛہہ۔ ییٖژاہ ہن کتھ آیہِ سمجھس منٛز؟ ہاں، قرآنِ کریٖم مانو۔ اور قرآنِ کریٖمن کۭژاہ شان چھِ بیان کٔرمٕژ۔ تو قرآنِ کریٖمس مُتعلق تھاوو پنُن ایمان مضبوٗط۔ قرآنِ کریٖم چھُ رۄب سُنٛد کلام، چھُنہٕ حظ؟ اتھ منٛز چھا کانٛہہ شک و شبہ؟ مہ حظ چھُ۔ اسہِ کیٛاہ چھُ پرُن؟ قرآنِ۔ وُنی ٲسۍ مےٚ برونٛٹھ حضرت مفتی صٲب بیان کران، قرآنِ کریٖم چھُ پرُن۔ اور گۄڈٕ کرو کوٗشش قرآنِ کریٖم پرنٕچ۔ قرآنِ کریٖم سمجھو، اللہ پاکن نازل کریون کیٛاہ۔ اتھ سورہ فاتحس منٛز کیٛاہ اوس لیکھِتھ؟ اتھ سورہ بقرہس منٛز کیٛاہ اوس لیکھِتھ؟ اتھ سورت آل عمرانس منٛز کیٛاہ اوس لیکھِتھ؟ حضور صلی اللہ علیہ وسلم تکلیف تُلِکھ کتھ پٮ۪ٹھ؟ لیکھِتھ کیٛاہ اوس اتھ منٛز؟ کم از کم وٕچھو زانٛہہ یہِ قرآنِ کریٖم پرو اور تِمن نِش پرو یِمو پتھ کُن پوٚرمُت چھُ۔ ٹھیٖک چھا حظ؟ یہِ گوٚو قرآنِ کریٖمس مُتعلق۔ پٔکۍ تو رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن کُن۔ حضور صلی اللہ علیہ وسلمن مُتعلق چھُ سون عقیٖد، حضور صلی اللہ علیہ وسلم چھِ ٲخری نبی، چھُنہٕ حظ؟ اور نبی صٲبس برابر چھُنہٕ کٕہٕنۍ، ما چھُ؟ اگر کانٛہہ نفر ونہِ حضورن سوا بیٚیہِ کٲنٛسہِ مُتعلق کہِ یہِ چھُ نبی صٲبس برابر، تُہۍ ؤنِو، سُہ چھُ حظ مُسلمان؟ بڑِ ؤنِو، ما چھُ مُسلمان؟ یِہے کتھ چھِ أسۍ تہِ ونان، امہِ علاوٕ ووٚنُے نہٕ مےٚ زانٛہہ کینٛہہ۔ قرآنِ کریٖمن کوٚر أکِس جایہِ مُباہلُک تذکرٕ۔ خبر تۄہہِ آسہِ بوٗزمُت، مدینہ منورہس قریب ٲس اکھ بستی، تتھ ٲسۍ ونان نجران۔ تتہِ ٲسۍ بسان کینٛہہ عیٖسٲے۔ تِم عیٖسٲے، ییٚلہِ تِمو رسول پاک صلی اللہ علیہ وسلمن ہُنٛد دعوی نبوت بوٗز، فتوحات وٕچھِکھ، تِمن باسیو اَسہِ چھُ خطرٕ۔ تِم وٲتۍ صلاح کرنہٕ خٲطرٕ رسول اکرم صلی اللہ علیہ وسلم۔ تتہِ کرٮکھ کتھٕ واریاہ کینٛہہ حضور صلی اللہ علیہ وسلمن سۭتۍ۔ ییٚلہِ پیغمبر صٲبس سۭتۍ کتھ وغیرہ کرکھ، امہِ پتہٕ لٔگِکھ سوال کرٕنۍ، جواب میلے۔ پتہٕ لٔج تِمو ہنٛگتہٕ منٛگٕچ فضوٗل بحث کرٕنۍ۔ ییٚلہِ تِمو نبی علیہ الصلوۃ والسلامُن ٹایم لوٚگ ضایع کرُن، قرآنِ کریٖمٕچ آیت گٔے نٲزِل۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ یِم مانان چھِ، یِمن ؤنِو مُباہلہ کٔرِو۔ مُباہلہ کتھ چھِ ونان؟ کہِ زٕ نفر نیرن فریٖقِ مُخالف نٮ۪بر اتھ مٲدانس منٛز، پتہٕ کرن دُعا، یا اللہ، یُس اسہِ دۄیو منٛز اپُزیور آسہِ، تٔمِس پٮ۪ٹھ کر لعنت نٲزِل اور سُہ کرُن نیست و نابوٗد، سُہ کرُن غرق۔ اتھ چھِ ونان مُباہلہ، کہِ زٕ نفر چھِ نٮ۪بر نیران، تِم چھِ کران دُعا۔ اچھا، یُس وۄنۍ نبی پاکن سۭتۍ مُباہلہ کرِ، سُہ کرِ بجا۔ یِمن آیہِ دعوتِ مُباہلہ۔ اتھ منٛز آو وننہٕ، ییٚلہِ یہِ قرآنِ کریٖمٕچ آیت گٔے نازل، کہِ یا رسول اللہ، یِمن دٔپِو، ندعو ابناءنا و ابناءکم و نساءنا و نساءکم و انفسنا و انفسکم ثم نبتہل فنجعل لعنت اللہ علی الکاذبین۔ أسۍ انوکھ پنٕنۍ لڑکہٕ، تُہۍ أنِوکھ پنٕنۍ لڑکہٕ، أسۍ انوکھ پننہِ مستوٗرات، تُہۍ أنِوکھ پننہِ مستوٗرات، أسۍ انوکھ پنٕنۍ لُکھ، تُہۍ أنِوکھ پنٕنۍ لُکھ، اور أسۍ کرو مُباہلہ اور تتہِ کرو دُعا۔ یہِ گٔے آیتِ کریٖمہ نازل۔ ییٚلہِ یہِ آیتِ کریٖمہ نازل گٔے، امہِ پتہٕ چھُ کِتابن منٛز، مےٚ چھُنہٕ سندن بحثن منٛز گژھُن کِہیٖنۍ، خٲر وۄنۍ کٲنٛسہِ بصوٗرتِ تسلیٖم۔ یِتھے پٲٹھۍ حضور صلی اللہ تعالیٰ علیہ وسلمو بُلٲے حضرت علی رضی اللہ تعالیٰ عنہ، سیدہ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا اور حسنین کریمین رضی اللہ تعالیٰ عنہما، یِم أنِکھ اور پانس نِش اننٲیِکھ، ژادرِ تل ژٲنِکھ، یعنی کٲشِر پٲٹھۍ مُباہلہ خٲطرٕ۔ یہِ چھُ واقعہ، یہِ چھِ رِوایت، یہِ چھِ آیت اور یہِ چھِ رِوایت۔ وۄنۍ چھُ استدلال کرن وول کران استدلال۔ سمجھزیو کتھ۔ سُہ چھُ ونان، اتھ آیہِ کریٖمس منٛز چھُ لفظ انفسنا و انفسکم، لفظ نفس آو اتھ منٛز۔ اور حضور صلی اللہ علیہ وسلم بُلٲے حضرت علی رضی اللہ تعالیٰ عنہ۔ لہذا ثابت گوٚو حضرت علی چھِ نفس رسول۔ ٹھیک، یہ استدلال ہے۔ اور یہ چھنہٕ کانٛہہ جوکٕچ کتھ کینٛہہ، پچھلے 14 صدیوں سے کتابوں کے اندر یہ مسئلہ لکھا ہوا ہے اور اس کا بار بار دعویٰ کیا جاتا ہے، اس پر تو مناظرے بھی ہوتے ہیں باقاعدہ۔ اتھ چھُ یِوان دعویٰ کرنہٕ کہِ چوٗنٛکہِ حضوٗرو بُلٲے علی اور قرآن کریمن اوس دوٚپمُت، "وأنفسنا وأنفسكم"، لہذا علی رضی اللہ تعالیٰ عنہ گٔے نفس رسول ثابت۔ ییٚلہِ نفس رسول گٔے ثابت، نفس رسول چھُ کائنات کھۄتہٕ افضل، ثابت ہوا کہ حضرت علی رضی اللہ تعالیٰ عنہ معاذ اللہ تمام انبیاء سے افضل ہیں اور حضور کے برابر ہیں۔ ٹھیک چھا؟ یہِ چھُ استدلال۔ أسۍ چھِ تِمن دپان کہ بابا، قرآن کریم پرُن پرناوُن چھنہٕ تُہنٛز کٲم، یہِ چھِ سٲنۍ کٲم۔ أسۍ سمجھاوو تُہۍ۔ کیازِ أسۍ چھِ یژھان سٲری گژھو جنتس گژھٕنۍ، چھِنہ حض؟ قسم بخدا، أسۍ چھِ دپان کانٛہہ نفر گژھِ نہٕ کُنہِ غلط کتھِ پٮ۪ٹھ ییٚمہِ دُنیا منٛز نیرُن۔ کانٛہہ اَژِ جنتس، مےٚ گژھِ ژٮ۪ل جنتس، میٲنِس حصس اَژِ، اَژِ پننِس حصس اَژِ۔ لہذا سٲری اَژو آسان آسان گِنٛدان گِنٛدان، کیٛاہ پریشٲنی چھِ؟ یُس تۄہہِ یہِ استدلال کوٚروٕ، اتھ منٛز چھِ خدشات۔ نمبر 1، حضرت علی رضی اللہ تعالیٰ عنہ اور یِمن دیگر حضراتن ہُنٛد تذکر، یہِ چھا قرآن کریمس منٛز کِنہٕ روایتس منٛز؟ قرآن کریمس منٛز چھا ناو لیکھِتھ؟ ارے ما چھُ لیکھِتھ۔ یہِ چھُ روایتس منٛز کہ علی رضی اللہ تعالیٰ عنہ اور سیدہ فاطمۃ الزہرا اور حسنین کریمین بُلٲیِکھ، نہ کہ قرآن کریمس منٛز۔ پتہ چلا آپ کا استدلال آیت سے نہیں ہے، روایت سے ہے۔ ارے کتھ چھا سمجھ تران؟ نمبر 1۔ اور یہِ تھٲیِو کتھ یاد، علامہ عبدالشکور صٲب رحمۃ اللہ تعالیٰ علیہ، تِمو چھُ لیوٚکھمُت، یوٚتام نہٕ یِم لُکھ آیہ کریمس سۭتۍ کانٛہہ نتہٕ کانٛہہ روایت جوڑن، ان کا کبھی استدلال بنتا ہی نہیں۔ ہر جگہ۔ یہِ چھُ روایت، یہِ چھَنہٕ آیت کینٛہہ۔ دوٚیِم کتھ، تتھ روایتہِ منٛز تہِ چھُنہٕ یہِ زٕہٕنۍ کُنہِ جایہِ لیکھِتھ کہ ابنا سے مراد حضرت حسنین کریمین ہیں اور فقط، نساء سے مراد سیدہ فاطمہ رضی اللہ تعالیٰ عنہا ہے فقط، اور انفس سے مراد حضرت علی رضی اللہ تعالیٰ عنہ ہے فقط۔ یہِ چھُنہٕ روایتہِ منٛز لیکھِتھ کینٛہہ۔ یہِ چھِ یِم اتھ چڑھاوان حاشیہ پٮ۪ٹھ کَنۍ۔ یعنی، کتھ چھا سمجھ تران؟ ارے یعنی چھُوا سمجھ تران؟ یعنی گوٚو ییٖژاہ ہن مان میانہِ طرفہٕ۔ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز، ابنا چھُ جمعُک صیغہٕ، اور جمع کا اطلاق عربی میں کم از کم تین پر ہوتا ہے۔ نساء چھُ جمعُک صیغہٕ، کم از کم تین پر ہوتا ہے۔ انفس چھُ جمعُک صیغہٕ، کم از کم تین پر ہوتا ہے۔ حضرت حسنین کریمین چھِ زٕے، حضرت سیدہ فاطمہ رضی اللہ تعالیٰ عنہا چھِ اکھ، حضرت علی رضی اللہ تعالیٰ عنہ چھُ اکھ۔ یِمنٕے پٮ۪ٹھ کِتھ پٲٹھۍ گژھِ یہِ تام؟ کٔژ کتھ گٔے؟ ترٛےٚ۔ نمبر 4، پتہٕ چھُ سوال کہ اتھ آیہ کریمس منٛز چھُ لفظ نساء، اور ییٚلہِ نساء چھُنہ آسان کٲنٛسہِ مردس کُن مضاف، تو اس سے مراد اس کی بیوی ہوتی ہے۔ آپ کی عورت ٹھیک ہے، یعنی آپ کی بیوی ٹھیک ہے۔ قرآن کریمن ووٚن، یا نساء النبی، اے نبی کی بیویوں۔ حضرت فاطمہ رضی اللہ تعالیٰ عنہا تہِ چھِ لفظ نساءس منٛز داخل، مگر باعتبار حضرت علی رضی اللہ تعالیٰ عنہ، نہ کہ باعتبار حضور صلی اللہ علیہ وسلم۔ حضور کے اعتبار سے لفظ نساء میں سیدہ عائشہ صدیقہ داخل ہیں، حضرت حفصہ داخل ہیں، یِم نبی علیہ الصلوۃ والسلامن گھر واجنہِ چھِ۔ اور چونکہ تِمن ہُنٛد اہل بیت آسُن کوٚر قرآن کریمن بیان، یِمن ہُنٛد اہل بیت آسُن اوس نہٕ وُنہِ بیان آمُت کرنہٕ، توے سُہ خدشہٕ دوٗر کرنہٕ خٲطرٕ کہ تُہۍ گٔژھِوا اتھ منٛز شامل کِنہٕ نہ، حضورو بُلٲے یِم گۄڈٕنیتھٕے۔ چونکہ تمہِ پتہٕ گوٚوُے نہٕ مباہلہ، اگر مباہلہ گژھِ ہا، تتہِ لگہِ ہا پوٗرٕ پتہ کہ نبی علیہ الصلوۃ والسلام کمن کڑہن پانس سۭتۍ۔ تفسیر چٮ۪ن کتابن منٛز چھُ لیکھِتھ اور معلوم چھُ لگان کہ تم واریاہن اوس نیرُن، حضور نیرہن، حضرت علی نیرہن، صدیق اکبر نیرہن، حضرت عمر نیرہن، حضرت عثمان، پنٕنۍ پنٕنۍ اہل و عیال ہٮ۪تھ۔ حضور علیہ الصلوۃ والسلامن آسہٕ پننہِ گھر واجنہِ آسان تِمن برابر سۭتۍ، کیازِ قرآن کریمن ووٚن لفظ نساء۔ چونکہ ہُمن ہُنٛد اہل بیت آسُن اوس نہٕ قرآن کریمن بیان کوٚرمُت کینٛہہ، لہذا تِم یِم تہِ چھِ اہل بیتن منٛز، یہِ ظٲہِر کرنہٕ خٲطرٕ کوٚر نبی علیہ الصلوۃ والسلامو تِمن آلو۔ ٹھیٖک چھا؟ امہِ پتہٕ پٔکۍ تو بیٛاکھ برونٛہہ کُن اکھ کتھ۔ سُہ چھُ یہِ، اتھ منٛز چھُ آمُت لفظ انفس، یُس اصلی کتھ چھِ، نفس رسول۔ حالانکہ اتھ چھُنہٕ تہِ مطلب، کیازِ تیٚلہِ چھُو تۄہہِ بیٚیہِ ترٛیٚیِم نفر تہِ کم از کم مانُن، اور سُہ تہِ چھُ نفس رسول مانُن۔ نفس مطلب گوٚو نہٕ کہِ یِم چھِ کُنی۔ نفس چھِ ونان ہر انسان سٕنٛدِس ذاتس جو غیر سے جدا ہو، یہِ کِتھ پٲٹھۍ گژھِ کُنُے؟ اور اگر تُہۍ فی الحقیقت حضرت علی رضی اللہ تعالیٰ عنہ یا کانٛہہ نفس رسول مٲنِوُن، تیٚلہِ گژھِ لازم کہِ علی رضی اللہ تعالیٰ عنہ تہِ چھُ خاتم النبیین۔ اگر کانٛہہ یی ماننہٕ کہِ یہِ تہِ چھُ نفس رسول، تو علی تہِ گٔے خاتم النبیین ثٲبت۔ اور پتہٕ چھُ بیٛاکھ خدشہٕ کھڑا، سُہ چھُ یہِ کہِ سیدہ فاطمہ رضی اللہ تعالیٰ عنہا چھِ نبی صٲبس کوٗر، لخت جگر۔ کورِ کِتھ پٲٹھۍ چھُ مٲلۍ سٕنٛدِس نفسس سۭتۍ نکاح جٲیز؟ سیدہ فاطمہ رضی اللہ تعالیٰ عنہا سُنٛد نکاح چھُ حضرت علی یس سۭتۍ۔ اگر حضرت علی فی الحقیقت چھِ نفس رسول، نکاح کپٲرۍ گوٚو؟ یہِ چھُو تُہۍ غلط الزام دِوان اور یہِ چھِ گُستٲخی بنان، اللہ تعالیٰ بچٲیِن۔ لہذا یہِ گُستٲخی مہٕ کٔرِو۔ حضرت علی رضی اللہ تعالیٰ عنہ یا کانٛہہ تہِ انسان، یہِ چھُنہٕ نبی صٲبُن فی الحقیقت نفس رسول کیسے داخل ہوگا؟ تیٚلہِ کیٛاہ ؤنِو تُہۍ تتھ آیہِ کریٖمس؟ چلو اتٮ۪تھ قرآن کریٖمن ووٚن، "لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا من انفسہم"۔ اتہِ گٔے ثٲبت تیٚلہِ تمام ایمان وٲلۍ چھِ نفس رسول۔ پٔکۍتو برونٛہہ کُن، "لقد جاءکم رسول من انفسکم"۔ اتہِ گٔے ثٲبت معاذ اللہ مشرک تہِ چھِ نفس رسول۔ کٔرۍتو عٲش، کھیلٕے ختم۔ اگر لفظ انفسس سۭتۍ گٔے ثٲبت، تیٚلہِ چھِ سٲری شٲمِل۔ توے ونیومو قرآن کریم پٔرۍتو۔ لہذا یِم استدلال چھُنہٕ درست۔ آیت مباہلہ، یہِ چھُ نبی صٲبنِس ذاتس پٮ۪ٹھ حملہٕ۔ نبی صٲبس برابر کُس ہیٚکہِ گٔژھِتھ؟ نفس رسول کِتھ پٲٹھۍ ہیٚکہِ ٲسِتھ؟ اور اگر مجازی طورس پٮ۪ٹھ تُہۍ چھِو ونان، تو اہل علم جانتے ہیں کہ حقیقت اور مجاز میں من کل الوجوہ یکسانیت شرط نہیں ہے۔ مگر أمِس کتہِ ترن یِم کتھ سمجھ؟ تو بزرگو، رسول پاک صلی اللہ علیہ وسلم متعلق، اور تِتھ پٲٹھۍ چھِ یِوان کتھ وننہٕ، یہِ چھنہٕ لگان پَیی کہِ امہِ سۭتۍ ما ووت زکھ کینٛہہ۔ امہِ سۭتۍ کوٗتاہ زکھ ووت ختم نبوتس، امہِ سۭتۍ کوٗتاہ زکھ ووت رسول پاک علیہ الصلوۃ والسلام نِس خاندانس، اور امہِ سۭتۍ کوٗتاہ زکھ ووت قرآن کریم کِس حقیقتس۔ ایسا کوئی مسئلہ نہیں تھا۔ یعنی یِہُنٛد اہل بیت آسُن قرآن کریمن بیان کوٚر۔ مےٚ ؤنۍ تو تُہۍ اکھ کتھ، اہل بیتن سۭتۍ چھا محبت تھاوُن کِنہٕ نہ؟ یُس اہل بیتن سۭتۍ، اللہ تعالیٰ بچٲیِن، بغض تھایہِ، سُہ چھُ حض مرحوم کِنہٕ سُہ چھُ ملعون؟ سُہ چھُ ملعون، سُہ چھُ مردود۔ اور اہل بیتن منٛز چھُ گۄڈٕنیُک شُمار ازواج مطہراتن ہُنٛد۔ ییٚلہِ اسوڑِ ونان کانٛہہ کٲنٛسہِ، گرِکۍ چھُوا ٹھیٖک؟ اتہِ کیٛاہ مُراد آسان؟ گۄڈٕ چھِنہ خاندارٮ۪ن مُراد آسان۔ ارے ییٚلہِ بہٕ ونہٕ، منان صٲبا گرِکۍ چھِیا ٹھیٖک؟ اتہِ آسیا مُراد منان صٲب تہٕ تِہنٛز خاندارٮ۪ن، کِنہٕ اتہِ آسہِ مُراد منان صٲبُن کوٗر تہٕ تِہُنٛد زامتُر یِم پننہِ گرِ چھِ بسان؟ گرٕ وٲلۍ کتھ ونان، مےٚ کون تران فکرِ؟ گرٕ وٲلۍ چھِ ونان یُس پننہِ گرس منٛز بٲژ آسہِ، تمہِ پتہٕ چھِ ہُم تہِ شامِل آسان۔ مگر گۄڈٕ کم چھِ؟ گۄڈٕ چھِ یِم۔ تو اہل بیتن متعلق یُس بکواس کرِ، سُہ چھُ مردود تہٕ ملعون۔ تمہِ پتہٕ ہُم آسنا یا یِمن متعلق کرِ بکواس، تِم چھِ سٲری ملعون تہٕ مردود۔ اور یُس صحابہ کرامن متعلق بکواس کرِ، تِم چھِ ملعون مردود۔ اہل بیتن متعلق یا صحابہ کرامن متعلق کٲنٛسہِ متعلق گژھِ نہٕ کانٛہہ کتھ۔ اور بالخصوص تذکر آو رسول پاک صلی اللہ علیہ وسلمن ہٕنٛزِ لخت جگر خاتون جنت طیبہ طاہرہ سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، لخت جگر رسول صلی اللہ علیہ وسلم۔ حضرت علی رضی اللہ تعالیٰ عنہ، تِہُنٛد حرم، تِہُنٛد لباس، اور جنتس منٛز خاتوٗنن ہٕنٛز اور جنتس منٛز مستوراتن ہٕنٛز سردار سیدہ خاتون جنت سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، حسنین کریمین رضی اللہ تعالیٰ عنہما تِہنٛز والدہ۔ اگر سیدہس متعلق کانٛہہ گُستٲخی کرِ، یہِ چھِ حض برداشت؟ سیدہ فاطمہس متعلق مہ حض چھُ برداشت۔ اگر کانٛہہ نفر ونہِ کہ سیدہ رضی اللہ تعالیٰ عنہا ہسا دِژ کٲنٛسہِ دھمکی، معاذ اللہ، بہٕ ژھٕنے کلُک مس یلہٕ ترٲیِتھ، نہ تیرِ ییٚتٮ۪تھ۔ سیدہ فاطمۃ الزہرا، سیدہ ہیٚکیا ؤنِتھ بہٕ ترٛاوٕ پننہِ کلُک مس یلہٕ؟ سیدہ ہیٚکیا ؤنِتھ، معاذ اللہ، معاذ اللہ، اللہ کی قسم، دل کانپتا ہے، سیدہ ہیٚکیا ؤنِتھ بہٕ نِمہٕ پننِس دامنس چاک؟ اگر مےٚ ؤنۍ تو تُہۍ اکھ کتھ، تۄہہِ اگر کٲنٛسہِ سۭتۍ گژھیو جھگڑٕ، مثال سمجھو، کٲنٛسہِ چھِنہٕ خاندارِنۍ دِوان مالِک حصہٕ کینٛہہ، 2 منٹ کے لیے لڑٲے گوٚو، أمِس دیُت نہٕ مالکیو حصہٕ کِہیٖنۍ، دیُتہوس نہٕ۔ مےٚ ؤنِو، اسوڑِ چھا تیوٗت غٲرت وول کانٛہہ یُس پننہِ خاندارنہِ کھالہِ سوارِ، پتہٕ گژھِ محلس منٛز گرٕ پتہٕ گرٕ، دپٮ۪س، ہے، ییٚمِس دیٛانٲیِو حق پنُن؟ گژھِ کانٛہہ باغٲرت؟ دپٮ۪س، ترٛٹھ تتھ باغس، تلے بیٚہہ اندر کُن۔ یی ونیا کِنہٕ کِہیٖنۍ ونہِ؟ ارے، یی ونہِ حض کِنہٕ کِہیٖنۍ ونہِ؟ دپس، تلے دفع کرُن۔ مےٚ ؤنِو، یہِ گوٚو تُہنٛز تہٕ میٲنۍ غٲرت، یُس جگر پارے آسہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، یُس پروردہ آسہِ محمد عربی صلی اللہ علیہ وسلم ہُنٛد، یُس جنتس منٛز خاتوٗنن ہُنٛد سردار آسہِ، یُس ونہِ، علی، میرا جنازہ بھی رات کو اٹھانا، تاکہ کٲنٛسہِ غٲر مردٕ سٕنٛز نظر گژھِ نہٕ میٲنِس تابوٗتس تہِ پیٚنۍ کِہیٖنۍ۔ یہ خاتون جنت، تۄہہِ چھُوا باسان کہ علی رضی اللہ تعالیٰ عنہ بیٚہنایا أمِس سوارِ، پتہٕ گژھِ ہا اکہِ اکہِ لُکن گرٕ وننہٕ خٲطرٕ، دپہِ ہا کہ أمِس دیٛانٲیِو حق، یہِ چھِ نبی صٲبٕنۍ کوٗر، اور سیدہ گژھِ ہا گرٕ پتہٕ گرٕ؟ تۄہہِ چھُوا باسان سیدان آسہِ ہا نٮ۪بر ؤتھِتھ کرٛٮ۪کھ کرٛٮ۪کھ لٲجمٕژ، کیٛاہ اسہِ کانٛہہ خاتوٗن یُس آسہِ، غٲرت منٛز خاتوٗن آسہِ، سرینگر پٮ۪ٹھ اسلام آباد تام کانٛہہ غٲرت واجٮ۪ن خاتوٗن، سُہ نیریا زٔمیٖن پاوٕ خٲطرٕ نٮ۪بر سڑکہِ پٮ۪ٹھ لٮ۪کھ لٮ۪کھ کرنہٕ خٲطرٕ نیریا؟ ما نیرِ۔ کرٛٮ۪کھ دِنہٕ خٲطرٕ نیریا؟ ما نیرِ۔ سُہ نیریا نٮ۪بر کُنتھ، پتہٕ ونہِ محلہٕ والٮ۪ن، میون حساب کتاب کٔرِو، نتہٕ ژھٕنو بہٕ پننہِ کلُک مس یَلہٕ ترٲیِتھ۔ میون حساب کتاب کٔرِو، نتہٕ ژھٕنو بہٕ پنٕنۍ گریبان چاک کٔرِتھ۔ مےٚ ؤنِو، حضرت سیدہ فاطمہ اور ہنٛگہٕ تہٕ منٛگہٕ چھِ لوٗکھ بیٖٹھمٕتۍ قبضہٕ کٔرِتھ، ہم سیدہ کے غلام۔ لعنت ہے ایسے عشق پر اور لعنت ہے ایسے خاندان پر۔ اگر کانٛہہ حقیقی سید آسہِ اور پتہٕ ونہِ بہٕ ہسا چھُس سید، ماجہِ متعلق کریا کانٛہہ برداشت ونُن کہِ میٲنۍ موج درٛاے نٮ۪بر سڑکہِ پٮ۪ٹھ، پتہٕ دوٚپُن میں اپنے سر کے بال کھول دوں گی، موج درٛاے نٮ۪بر سڑکہِ پٮ۪ٹھ، پتہٕ دوٚپُن میں اپنا گریبان چاک کر دوں گی، اور پتہٕ ہسا درٛاو مول میون، تٔمۍ ہسا تُج موج میٲنۍ، سُہ ہسا اوس گرٕ پتہٕ گرٕ پھیران۔ خدا کی قسم گستاخی ہے، یہ گستاخی ہے، اور یِم چھِ کائناتٕکۍ ملعون تہٕ گستاخ ترین نفر۔ یُس سیدس متعلق یُس بکواس کرِ، سیدہ تو پیکر حیا ہے، جس سے آفتاب بھی حیا کرتا ہے، جس سے کائنات کا لحظہ لحظہ حیا کرتا ہے، یہِ اتھ چھِنہٕ عشق ونان کینٛہہ، یہِ گستاخی۔ یِتھ پٲٹھۍ یہِ انسان قرآن کریٖمُک گستاخ چھُ، یِتھ پٲٹھۍ یہِ انسان محمد مصطفیٰ سُنٛد گستاخ چھُ، یِتھ پٲٹھۍ یہِ صدیق اکبر سُنٛد اور فاروق اعظم سُنٛد گستاخ چھُ، تَمہِ گۄڈٕ چھُ یہِ خاندانِ نبوتُک گستاخ۔ یُس سیدس متعلق یُتھ بکواس کرِ، چھِ حض کِنہٕ نہ؟ تَلہٕ حض مےٚ ؤنِو، یُس سیدس متعلق یُتھ عقیدٕ تھایہِ یا یہِ لیکھِ، سُہ چھا لعنتی کِنہٕ کِہیٖنۍ نہٕ؟ نہ، بڑِ ؤنِو۔ ملعون چھا؟ سُہ چھا مسلمان؟ صاف بات ہے، یُس سیدہ فاطمہس متعلق یُتھ نظریہ تھایہِ، ہمارا ایمان گوارا نہیں کرتا کہ ہم اسے مسلمان کہیں۔ یُس وَنہِ کہِ صحیح استغفر۔ اور وہ کٔمۍ ووٚن، مےٚ نِش ییٖزیو، بہٕ ہاوو کٔمۍ ووٚن۔ یہِ کیٛاہ پریشٲنی چھِ؟ ارے، ییٚمۍ ووٚن تٔمِس پٮ۪ٹھ، ییٚمۍ سٕنٛدۍ ٲسۍ تِمن، اَسہِ کیٛاہ پریشٲنی؟ اگرے کانٛہہ وَنہِ، نہ حض، چون چھُ کانٛہہ، اَدٕ بہٕ ییٚتی چھُس بیزٲری ہُنٛد اعلان کران، ہم اس سے اعلان اظہار براتی کرتے ہیں، ژٕ تہِ کر، بہٕ وٕچھِ ژےٚ نِش مذہبس منٛز کیٛاہ بچہِ اَتہِ۔ لہذا پننِس ایمانس کرو حفاظت، قرآن کریم کہِ حوالہٕ، احادیثن ہٕنٛدِ حوالہٕ، احادیث چھِ حجت، نبی صٲبنہِ حوالہٕ، صحابہ کرامن ہٕنٛدِ حوالہٕ اور ذات نبوت کہِ حوالہٕ، اور امہِ پتہٕ پٔکۍتو بۄن اسلافن کُن، بزرگ فقہاء کرامن کُن۔ یِم فقہاء کرام چھِ، کیازِ کتھ واریاہ گٔے، بہٕ ہٮ۪کہٕ نہٕ تفصیلی کتھ کٔرِتھ، اکھ واقعہ کرٕ بہٕ بیان، تٔتھۍ واقعس منٛز گژھِ تۄہہِ تھوڑا انداز کہِ حقائق کیٛاہ چھِ۔ حجت اللہ فی الارض حضرت مولانا محمد امین صفدر اوکاڑوی رحمۃ اللہ تعالیٰ علیہ۔ حضرتن نِش آے اکہِ دۄہ کینٛہہ نفر، پروفیسر، ٹیچر۔ یُتھُے آے، دوٚپہس، حضرت، چار مسلک ہو گئے ہیں، چار، چار۔ یہِ گٔے بیٛاکھ پارٹی۔ حضرت، چار ہو گئے ہیں۔ یِمن چھِ اَکٕے کٲم۔ کیٛاہ؟ یوٚتام کانٛہہ نفر مسجد آسہِ نہٕ کِہیٖنۍ، یِمن چھُنہٕ تَتھ سۭتۍ کٕہٕنۍ واسطہٕ، یہِ گوٚوا کِنہٕ نہ۔ وۄنۍ ییٚلہِ گوٚو، وۄنۍ وَنَس بے وضوٗ پَر، ژےٚ کَتھ چھُے موزٕ نٮ۪بر کَڑُن؟ اور ییٚمِس نفرَس پٔتمہِ نٮ۪ماز کَلَس آسَن وٕنہِ، نٮ۪ماز چھَس نہ پَرنَے، قضا چھَس، دَپنَس ژےٚ چھے نہٕ ضوٚرَتھ۔ اور ییٚتہِ ییٚتہِ بوزَن کہِ کٲنٛسہِ نفرَن چھِ کٲنٛسہِ ترٛےٚ طلاق پنٛنہِ خانٛدارِ دِتمٕتۍ، توٚت توٚت واتَن، دَپنَس اَن واپَس، ژےٚ کیٛاہ پریشٲنی چھِ؟ کر وُمرِ بدکٲری، اَتھ چھُنہٕ کٕہٕنۍ حرج۔ یِم آیہِ حضرت اکاڑوی رحمہ اللہ تعالیٰ ہَس نِش۔ دوٚپہس، حضرت، چار مسلک ہو گئے ہیں، چار، چار، چار۔ ژور مسلک حض گٔے۔ حضرتو فرمووُس، کتہِ چھِ ژور مسلک؟ یُس شور آسہِ، بہنگا آسہِ، تٔمِس تہِ چھِ یِوان اَکہِ زٕے اَتھِ، ژےٚ چھِ یِوان ژور۔ ییٚتہِ کُس شافعی مدرسہٕ چھُ، حنبلی مدرسہٕ چھُ، مالکی مدرسہٕ چھُ، ییٚتہِ ژۄپٲرۍ حنفی یٲتۍ چھِ، ژےٚ کتہِ آیہِ ژور اَتھِ؟ ییٚتہِ چھِ اَکی۔ یہِ ووٚتھُس اورٕ، دوٚپنَس، نہ حض، کُنہِ نتہٕ کُنہِ جایہِ آسَن نا ژور۔ دوٚپنَس، اَدٕ ییٚتہِ آسَن، تِمَن پریشٲنی، ژےٚ کیٛاہ پریشٲنی؟ یہِ ووٚتھُس اورٕ، دوٚپنَس، نہ حض، اگر ژور چھِ، صرف أکۍ سٕنٛزٕے تقلید کیٛازِ چھُو کران؟ حدیث ہٲیِو۔ حضرت ؤتھِکھ، دوٚپنَس، قرآنِ کریٖمَس کٔژ قرات؟ ارے، کٔژ متواتر قرات چھِ؟ ستھ۔ دوٚپنَس، ژٕ کٔژ چھُکھ پران؟ اَکٕے حض۔ دوٚپنَس، ژٕ کیٛازِ اَکٕے پران؟ اگر ستھ، اَتھ ہاو حدیث۔ دوٚپنَس، نہ حض، ہمیں آتی ایک ہے۔ حضرتو فرمووُس، یہاں مسلک ہی ایک ہے، أسۍ کیٛاہ کرو؟ سُہ ووٚتھُس تورٕ، خۄداے اکھ، امام ژور، یہِ کیٛاہ گوٚو؟ حضرتو فرمووُس، خۄداے اکھ، نبی 124,000، یہِ کیٛاہ گوٚو؟ سُہ ووٚتھُس تورٕ، نہ حض حضرت، ژۄن امامن حض چھُ پانہٕ ؤنۍ حلال حرامُک اختلاف، لہذا یِم ترٛٲیُکھ ژۄنوَے۔ حضرت ؤتھِس یور، دوٚپنَس، نہ، ییٖژ جلدی مہٕ کر، گۄڈٕ بوز ٹھنڈ دِلی سان۔ یِم قرآنِ کریٖمس چھِنہ ستھ قرات متواتر، یِمن ستن قراتن چھُ پانہٕ ؤنۍ حلال حرامُک اختلاف۔ قاری حضراتن نِش گژھِ بِہُن، تِم سمجھاون۔ یِمن ستن قراتن چھُ پانہٕ ؤنۍ حلال حرامُک اختلاف۔ أسۍ چھِ پران قاری عاصم صٲبٕنۍ قرات، یِم تہِ چھِ پران سۄے قرات، قاری حفص صٲبٕنۍ روایت، یِم تہِ چھِ پران سۄے روایت۔ اور یِمن چھنہٕ پتہ یِم کیٛاہ چھِ پران، یِمو چھُ بوٗزمُت، یِم چھِ توے پران۔ اَسہِ توتہِ کینٛہہ کِتاب پرِ، یِمن چھنہٕ تہِ تہِ پتہ کِہیٖنۍ۔ تو یِمن ستن قراتن منٛز چھُ پانہٕ ؤنۍ حلال حرامُک اختلاف۔ امہِ باوجوٗد چھُکھ ژٕ ونان ستوے چھِ حق۔ ژۄن ہُنٛد اختلاف چھُ حظ بوٚڑ کِنہٕ ستن ہُنٛد؟ ستن ہُنٛد۔ سُہ چھُکھ قبوٗل کران۔ اچھا، پکھ حدیث پاکن کُن، بقیہ کتاب ترٛاو تہٕ یوکُن۔ صحاح ستٕے چھِ شےٚ کتاب۔ یِمن شٮ۪ن کتابن منٛز چھُ پانہٕ ؤنۍ اختلافی حدیث موجود۔ شٮ۪ن ہُنٛد اختلاف چھا بوٚڑ کِنہٕ ژۄن ہُنٛد اختلاف چھُ بوٚڑ؟ شٮ۪ن ہُنٛد اختلاف۔ پکھ تہٕ امہِ پتن صحابہ کرامن کُن۔ صحابہ کرامن اوس پانہٕ ؤنۍ حلال حرام اختلاف۔ مےٚ چھُنہٕ باسان ائمہ کرامن گٔے پانہٕ ؤنۍ لڑٲے، ہُتہِ گٔے لڑٲے تہِ۔ ہُہ اختلاف گوٚو بوٚڑ وۄنۍ کِنہٕ یہِ گوٚو ہُہ؟ اور سُہ تہِ چھُکھ ژٕ قبوٗل کرنہٕ خٲطرٕ تیار۔ امہِ پتہٕ پکھ تہٕ بۄن کُنتھ، پتہٕ چھِ محدثین، تِمن چھُ پانہٕ ؤنۍ اختلاف۔ اور ییٚمِس نفرس کتابن پٮ۪ٹھ نظر آسہِ، سُہ ہیٚکہِ نہٕ انکار کٔرِتھ کینٛہہ۔ فقہاء کرامن چھُنہٕ پانہٕ ؤنۍ تیوٗتاہ اختلاف، یوٗتاہ محدثین کرامن پانہٕ ؤنۍ اختلاف۔ اور اشد اختلاف۔ آز تام ہیٚژ نہٕ تِمو صحیح حدیثٕچ اجماعی تعریف بیان کٔرِتھ کِہیٖنۍ۔ یعنی صحیح حدیث کتھ ونو، اتھ گٔے نہٕ آز تام اتفاق تعریفٕے۔ امام نووی کُنُے زونُے چھُ لگ بگ 10 تعریف کران ذکر صحیح حدیثس۔ اور اشد اختلاف چھُ پانہٕ ؤنۍ۔ فقہاء کرامن چھُنہٕ تیوٗتاہ اختلاف، اور نہ چھُ فقہاء تِژھ زبان کران استعمال یُس محدث کران چھِ۔ مثلاً ییٚلہِ فقہاء کرام چھِنہ حکم کٲنٛسہِ لگاوان، زیادٕ سے زیادٕ چھِ فقہاء کرام ونان، دپان، ہے، ییٚمۍ یہِ کٲم کٔر، سُہ گژھِ کافر، ییٚمۍ یہِ کوٚر، سُہ گژھِ فاسق۔ ناو ما چھِ ہٮ۪وان؟ تِم چھِ ونان، ییٚمۍ یہِ کوٚر، تٔمِس متعلق لگاوو یہِ حکم۔ محدث چھِ ناو ہٮ۪تھ ونان، فلٲنۍ گوٚو کذاب، فلٲنۍ گوٚو دجال۔ ارے چھُنہ فنِ اسماء الرجال؟ اسماء الرجال کیٛاہ گوٚو؟ تُلِو اسماء الرجال چہِ کِتاب، تَتہِ چھُ یُتُے یوت آسان، ییٚلہِ جروحات آسان کہِ فلٲنۍ ہسا چھُ کذاب، فلٲنۍ ہسا چھُ دجال، بلکہِ کانٛہہ چھُ ونان، بہٕ ہسا گژھٕ خانہ کعبس تہٕ حطیمس درمیان کھڑا، فلٲنۍ چھُ کذاب، فلٲنۍ گوٚو دجالو منٛز بوٚڑ دجال۔ ارے، یی چھِنہ ونان؟ تتہِ چھُ آسان یُتُے یوت۔ سُہ چھُو تُہۍ قبوٗل کرنہٕ خٲطرٕ تیار۔ امام بخاری یس، امام مسلمس چھُ پانہٕ ؤنۍ اختلاف۔ أکِس اصوٗلس پٮ۪ٹھ اوس اختلاف۔ امام مسلم چھُ اکھ کتھ ونان، بقیہ محدث چھِ بیٛاکھ کتھ ونان۔ بقیہ محدثن منٛز چھُ امام بخاری تہِ، وحید الزمان نے تصریح کیے۔ امام مسلم چھُ ونان پننٮ۪ن مخالف محدثینن متعلق، یِم چھِ اپُزیرِ محدث۔ اور مسلم شریفس منٛز، قال بعض منتحلی الحدیث من اہل عصرنا، ہمارے زمانے میں بعض نام نہاد محدث کہتے ہیں، تِمن منٛز چھُ کران پتہٕ شٲمِل بٕتھِم لُکھ امام بخاری ین تہِ۔ یِژھ کتھ چھنہٕ زانٛہہ ؤنمٕژ امام ابو یوسفن امام محمد ابو حنیفس متعلق۔ حالانکہ شاگرد تھے۔ تو محدثینن چھُ پانہٕ ؤنۍ اختلاف، سُہ چھُ تُہۍ ہی ہی کٔرِتھ کران سورُے ختم ہضم۔ ییٚتہِ چھو تۄہہِ پریشٲنی۔ اور وۄنۍ پٔکِو تُہۍ نبی علیہ الصلوۃ والسلامن ہیوٚر، نبی ہٕنٛزن شریعتن چھُ پانہٕ ؤنۍ اختلاف۔ تعظیمی جائز، سٲنِس منٛز چھا جائز؟ یعقوب علیہ السلام نہِ شریعتس منٛز ٲسۍ ہٮ۪کان اِکوَٹے دۄن بیٚنٮ۪ن سۭتۍ نکاح کٔرِتھ، أسۍ ہٮ۪کوا کٔرِتھ؟ نہ۔ تو شریعتن چھُ پانہٕ ؤنۍ اختلاف۔ اور ہیٚرِ پٮ۪ٹھ چھُ اختلاف۔ وۄنۍ اگر ژےٚ انکار چھُے کرُن اختلاف کِس بُنیادس پٮ۪ٹھ، تیٚلہِ پزی ژےٚ آز کرُن گۄڈٕ قرآنِ کریٖمُک انکار۔ وۄنۍ ژٕ آز کر ژٕ اعلان کہِ یہِ کوٹ چھُنہٕ وۄنۍ قرآن مانان کِہیٖنۍ۔ امہِ پتہٕ کر پگاہ انکار کہِ وۄنۍ چھُکھ نہٕ ژٕ حدیث تہِ مانان، کیازِ تتہِ تہِ چھُ اختلاف۔ امہِ پتہٕ کر ژٕ ترٛیٚیمہِ دۄہ اعلان، وۄنۍ چھُکھ نہٕ ژٕ صحابہ کرام تہِ مانان، کیازِ تتہِ تہِ چھُ اختلاف۔ پتہٕ کر ژوٗرمہِ دۄہ محدثینن انکار، پٲنٛژمہِ دۄہ واتہِ امام ابو حنیفہ سٕنٛز وٲرۍ، ژٕ آسکھ گۄڈٕنِکی دۄہ دائرہ اسلام نٮ۪بر نیران، ژٕ کتہِ واتکھ پتہٕ تور؟ پتہٕ کر نبیَن اختلاف۔ سُہ درٛاس تور، ووٚتھُس۔ دوٚپنَس، حضرت، ژۄنوَے امام ییٚلہِ برحق چھُ، تیٚلہِ کیٛازِ چھُنہٕ ژۄنوٕنی ہُنٛد مانان؟ حضرتو فرموس، نبی چھِنہ سٲری برحق؟ اہن حظ، برحق۔ دوٚپنَس، اَدٕ أکۍ سُنٛدُے کیٛازِ چھُکھ مانان؟ برحق آسنُک معنی کیٛاہ چھُ؟ برحق آسنُک معنی چھُ، نبی اوس پننِس زمانس منٛز حقس پٮ۪ٹھ، أسۍ مانو پننِس نبی صٲبُن۔ ییٚتہِ چھُ برحق آسنُک معنی، ہر کانٛہہ امام ییٚمۍ سٕنٛز فقہ ییٚتہِ تواتر سان جٲری چھِ، تِم چھِ تتہِ حقس پٮ۪ٹھ، أسۍ مانو ییٚتہِ پنٕنۍ فقہ تہٕ پننِس امام سُنٛد۔ دوٚپنَس، حضرت، تُہۍ چھِو نبیَن ہٕنٛز اختلافٕچ کتھ کران، تتہِ حظ چھُ ناسخ منسوخُک مسلہٕ، ہُہ اوس گۄڈٕ یہِ آو پتہٕ۔ حضرتو فرموس، ییٚتہِ چھِ راجح مرجوح مسلہٕ۔ تٔمۍ دوٚپنَس، تتہِ ٲسۍ زمانہٕ الگ الگ۔ حضرتو فرموس، ییٚتہِ چھِ علاقہٕ الگ الگ۔ علاقن ہٕنٛز مثال، یعنی شافعی چھِ أکِس مُلکس منٛز، حنبلی چھِ أکِس مُلکس منٛز، مالکی چھِ أکِس منٛز، أسۍ چھِ ییٚتہِ۔ یتھ علاقس منٛز ییٚمِس امام سٕنٛز فقہ تواتر سان چھِ جٲری، تتہِ چلہِ تی۔ اور علاقٕچ مثال، مثال کے طور پر، سعودیس منٛز چھِ آسان عیٖد، ییٚتہِ چھُ آسان روزٕ، چھُنہ آسان؟ عیٖذ دۄہ روزٕ تھاوُن چھُ ناجٲیز۔ اور روزس منٛز عیٖذ پرُن تہِ چھُ ناجٲیز۔ تِہنٛدِ خٲطرٕ چھِ عیٖد جٲیز، سانہِ خٲطرٕ چھُ روزٕ جٲیز۔ کٲنٛسہِ ووٚن نہٕ آز تام، ہے، أکۍ چھِ دُنیاہَس منٛز، أکۍ چھِ زمانَس منٛز یہِ کیٛازِ چھُ؟ ییٚلہِ تَتہِ تِمو ژٔنٛدٕر وُچھ تواتر سان، تَتہِ گوٚو عیٖد ہُنٛد ٹایم، اَسہِ وُچھ نہٕ، اَسہِ گوٚو نہٕ۔ تو علاقوں کا اختلاف شریعت میں معتبر ہے، اس کا اعتبار کیا جاتا ہے۔ سُہ ووٚتھُس تورٕ، اہن حظ، اگرے أکِس طرفس ترٛےٚ امام وۄنۍ آسن، أکِس طرفس آسہِ اکھ، أسۍ مانوا ترٛٮ۪ن ہُنٛد کِنہٕ أکۍ سُنٛد؟ تَتھ چھُس گۄڈٕنِچ کتھ بہٕ ونان، بہٕ چھُسکھ ونان، ہے، ییٚتٮ۪ن ژۄنوٕنی اتفاق چھُ، تُہۍ نَے چھُو نہٕ تہِ تہِ ماننہٕ خٲطرٕ تیارٕے۔ اَسہِ کتھ چھُو تُہۍ ترٛےٚ تہٕ اکھ ونان؟ ژۄنوَے امام چھِ تراویح 20 قٲیِل، ژۄنوَے مذاہب چھِ ونان جمعہ دۄہ گژھن دۄنوَے اذان، ژۄنوَے چھِ ونان أکِس مسجدِ ترٛےٚ طلاق چھِ ترٛےٚ، ژۄنوَے چھِ ونان یِم نٮ۪ماز پتھ چھوٗٹے تِہنٛز قضایی کرنہٕ، ژۄنوٕنی نزدیٖک چھُ تقلیٖدُک مسلہٕ۔ ژۄنوَے چھِ امہِ کتھِ ہٕنٛز قٲیِل، سیٖنس پٮ۪ٹھ یی نہٕ نٮ۪مازِ منٛز اتھٕ گنڈنہٕ کینٛہہ۔ پتہٕ چھِ أڑۍ تحت الثریٰ اتفاق گوٚو، سیٖنس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ قٲیِل۔ یِمن مسائلن منٛز ژۄنوٕنی اتفاق چھُ، ژٕ چھُکھ نہٕ تہِ تہِ ماننہٕ خٲطرٕ تیارٕے، اتھ چھُکھ ونان ترٛےٚ۔ اور پتہٕ چھِ بُتھِم کتھ، اتھ کرِ نہٕ، ییٚکیٛاہ ہندوستانُک الیکشن چھا، زیادٕ گٔے ہوکُن کِنہٕ یوکُن۔ مسلہٕ چھُ ترٛےٚ تہٕ اکھ کیٛاہ کرِ اتھ؟ ییٚلہِ حضرت یوسف علیہ الصلوۃ والسلامس سجدٕ کوٚر یِمو گرِکیو، مفسرین چھِ ونان تتھ تحت کہِ حضور علیہ الصلوۃ والسلامس برونٛٹھ اوس تمام شریعتن منٛز سجدِ تعظیمی جائز۔ وۄنۍ چھِ أکِس طرفس 1,23,999 کم و بیش، بیٚکِس طرفس چھُ اکھ نبی، مانو کٔمۍ سُنٛد؟ پننِس أکۍ سُنٛد۔ یِتھے پٲٹھۍ ییٚتہِ تہِ پننِس أکۍ سُنٛد۔ تِم ؤتھِس لاسٹٕچ کتھ، انشاءاللہ یتھ پٮ۪ٹھ تہِ گژھِ ختم۔ دوٚپہس، حضرت، چلو ٹھیٖک چھُ، ژورو امامو منٛز اوس نا مکُک امام تہِ، مدینُک امام تہِ، کوفہ کِس امام سُنٛد کیازِ مونوٕ تیٚلہِ؟ یہِ ووٚتھُس تورٕ، دوٚپنَس، ستو قراتو منٛز ٲس نا مکٕچ قرات تہِ، مدینٕچ قرات تہِ، ژٕ کتِچ قرات پران؟ قاری عاصم کوفی کی قرات۔ ژےٚ کیازِ ترٛووتھن مکُک اور مدینُک تیٚلہِ قراتس منٛز امام یَلہٕ؟ سُہ ووٚتھُس تورٕ، دوٚپنَس، نہ حظ، 1000 زیادٕ صحابہ کرامے گٔے مدینہ اور مکہ پٮ۪ٹھ کوفہ، تِمو نیوٗ نا قرآن سۭتۍ۔ حضرتو فرموس، جو صحابہ کرام قرآن لے کر کے گئے، تِمو ٲسا نماز تھٲومٕژ مدینہس منٛز؟ وہ نماز بھی ساتھ لے کر کے گئے تھے۔ اے چھا کِنہٕ کِہیٖنۍ چھُنہٕ؟ اور ژٕ کتھ چھُکھ ونان مکہ مدینہ؟ تمہاری نماز کی کتاب صلاۃ الرسول لکھی گئی سیالکوٹ سکھوں کے شہر میں۔ تمہاری کتابیں لکھی گئی تمہارے مذہب کی امرتسر، ثناء اللہ امرتسری نے امرتسر سکھوں کے شہر میں۔ ہماری کتابیں وہاں جمع ہوئی ہیں، مکہ میں بھی اور مدینہ میں بھی اور کوفہ میں بھی۔ لہذا یہِ چھُ مختصر واقعہ، اس کے بعد وہ چلے گئے۔ یتھ واقعس منٛز اسہِ ہٮ۪کو لٔبِتھ کہِ ایمانس چھِ رٲچھ ہٕنٛز ضروٗرت۔ اور یِمن واقعاتن اور یہِ متفرق گفتگو کٔر مےٚ، امیُک خلاصہ کلام چھُ یہِ، واریاہ کتھٕ آسہٕ، کتھٕ گژھن نہٕ کینٛہہ، یتھ گژھن آسہٕ 2، 4، 5 گٲنٛٹہٕ، انشاءاللہ تفصیٖل سان کرو کُنہِ وِزِ کتھ۔ جلدی جلدی درٛاس بہٕ وٕنکیٚنس۔ مےٚ چھِ یہِ کتھ عرض کرٕنۍ کہِ قرآنِ کریٖمس متعلق پننِس ایمانس رٲچھ، نبی صٲبنہِ ذاتس متعلق پننِس ایمانس رٲچھ، صحابہ کرامن متعلق پننِس ایمانس رٲچھ، اور حضرات ائمہ یِمن متعلق پننِس ایمانس رٲچھ، اور لاسٹس پٮ۪ٹھ یتھ زمانس منٛز ییٚمۍ امہِ رٲچھ ہٕنٛز کٲم دِژ سر انجام، تِم گٔے علماء دیوبند۔ اتھ چھِ أسۍ ونان حضور صلی اللہ علیہ وسلم نِش گوٚو اسہِ تکمیل دین حاصل۔ حضور سے کیا حاصل ہوا؟ تکمیل دین۔ صحابہ کرامن نِش گوٚو حٲصِل تمکین دین۔ ائمہ کرامن نِش گوٚو حٲصِل تدوین دین اور علماء دیوبندن نِش گوٚو حٲصِل تطہیر دین۔ اردو دانوں کے لیے ہم عرض کرتے ہیں، حضور صلی اللہ علیہ وسلم دین کے لانے والے، صحابہ دین کے پھیلانے والے، ائمہ دین کے لکھوانے والے، علماء دیوبند درج اسباب میں دین کو بچانے والے۔ اللہ تعالیٰ سمجھنے کی توفیق عطا فرمائے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ سبحان اللہ و